السلام عليكم ورحمة الله وبركاته. نحمده ونصلي على رسوله الكريم، أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن النفس لأمارة بالسوء. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله. وقال رسول الله صلى الله عليه وسلم: أيها الناس لا تكونوا إمعة أن تقولوا إن أحسن الناس أحسننا، بل وطنوا أنفسكم، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد وأصحاب سيدنا مولانا محمد وبارك وسلم عليهم. يا رب صل وسلم دائما أبدا أبدا على حبيبك خير الخلق كلهم. جزا الله عنا سيدنا مولانا محمد ما هو أهله. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما كثيرا كثيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربي زدني علما. اللهم إنا نعوذ بك من شرور أنفسنا. اللهم إنا نعوذ بك من شرور أنفسنا. اللهم إنا نعوذ بك من شرور أنفسنا ومن سيئات أعمالنا. محترم بزرگو، یُس وٕنکیٚنُک یہِ زمان چھُ، یہِ زمان چھُ اَکہِ اعتبار نوٚو. مثلاً أسۍ چھِ زٔمیٖندٲری کَران، تیٚلہِ مۄکلیو اَسہِ وَندٕ تہٕ وۄنۍ گوٚو اَسہِ نوٚو سونٛت شروٗع. یہِ چھُ نوٚو اَمہِ موٗجوٗب زِ اَسہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ پنٛنِس زٔمیٖنَس پنٛنِس باغَس مُتعلِق غور کَران زِ پَرُس ؤریَس یوٗتاہ مےٚ فصٕل درٛاو یِہُس گوٚژھ تَمہِ کھۄتہٕ زیادَے پانَس نیرُن. اَمہِ اعتبار چھُ نوٚو. اور یِم حضرات مٲلیاتَس فاینانسَس سۭتۍ وابستہٕ چھِ تِمَن تہِ مۄکلیو ؤری. 31 مارٕچ چھُ فاینانشَل اِیَر کَمپٕلیٖٹ گژھان اور اولہِ اپریل پٮ۪ٹھ چھُ گژھان نوٚو مٲلی سال شروٗع. ییٚتھۍ ہفتَس منٛز، ییٚتھۍ رٮ۪تَس منٛز چھِ پٔتمِس پھیُر لَگان. یُس اَسہِ پٔتمِس مٲلی ؤریَس منٛز فاینانشَل اِیَرَس منٛز اَسہِ ٹارگیٹ طے ٲسۍ کٔرمٕتۍ، پَنٕنۍ اہداف طے ٲسۍ کٔرمٕتۍ، تِم گٔیا مُکمل کِنہٕ کِہیٖنۍ، اور نٔیِس ؤریَس خٲطرٕ کِژھ پٕلانِنٛگ کَرو أسۍ، کِتھ منصوٗبہٕ بَناوو تاکہِ مارکیٹَس منٛز، بِزنِسَس منٛز گژھن سٲنۍ پرٛوڈَکٹ زیادٕ پَہنَس پَکٕنۍ اور اَسہِ گژھِ مٲلی فٲیدٕ زیادٕ میلُن. اَمہِ خٲطرٕ چھِ یِوان ؤرکَرَن کٲم دِنہٕ، تِمَن مُختلِف قٕسمٕکہِ چیٖز یا ایلاونسٕز دِنہٕ تاکہِ تِم گژھن زیادٕ پَہنَس مارکیٹَس منٛز فیٖلڈ ؤرٕک کَرٕنۍ تاکہِ تِم ہٮ۪کَن سون یہِ فٔرم یُس چھِ، سٲنۍ کَمپٔنی چھِ، یہِ گژھِ زیادٕ، اَمیُک ویلیوٗ بَڑِ. یہِ چھُ گژھان ییٚتھۍ منٛز تانۍ، ییٚتھۍ مارچہٕ کِس رٮ۪تَس منٛز. أسۍ کَرو زٔمیٖندٲری حِساب تہِ تانۍ تہٕ أسۍ چھِ کَران پنٛنہِ مٲلی حِساب تہِ تانۍ. بحثیتہِ مُسلمان چھُ میٛانہِ خٲطرٕ پرٛٮ۪تھ دۄہ نوٚو ؤری آسان. میون پیٖر تہٕ مُرشِد حضرت امیٖر کبیٖر میٖر سید علی حمدانی رحمت اللہ رحمتن واسع، یِہٕنٛدۍ اَسہِ پٮ۪ٹھ بے اِنتِہا احسان چھِ، بے اِنتِہا احسان. تِہٕنٛز سُہ مشہوٗر کِتاب یُس پرٛانٮ۪ن پرٛانٮ۪ن پرٛٮ۪تھ کٲنٛسہِ یاد آسہِ، الاوراد الفتحیہ، تَتھ منٛز چھِ تِم أکِس جایہِ لیکھان: مرحبًا بالصباح الجديد وباليوم السعيد. مرحبا گوٚو استقبال کَرُن، موسٹ ویلکَم. أسۍ چھِ استقبال کَران نٔیِس صُبحَس، الصباح الجديد وباليوم السعيد، أسۍ چھِ استقبال کَران رٕتِس دۄہَس، نوٚو صُبح تہٕ رُت دۄہ. یہِ لفظ چھُ گاشراوان زِ بحثیتہِ مُسلمان چھُ میٛانہِ خٲطرٕ نِنٛدرِ وۄتھنہٕ پَتنُک وقت نوٚو وقت، پانَس اَندَر تبدیٖلی اَننُک وقت. اور ترٛیٚیِم چیٖز اگر أسۍ رَلاوو یَتھ کُن
قاری صٲبن اِشارٕ کوٚر ماہِ مُبارک چھُ یِنہٕ وول، تَتھ ماہِ مُبارکَس خٲطرٕ ووٚن پَروَردِگارَن حُکُم بیان کَرنہٕ پَتَن، یا یُہ لدیٖن عام قُتِب علیکُم السیام کما قُتِب علی الدیٖن امیٖن قبلِکُم، خُلاصہٕ ووٚننَس لعلکُم تَتَّقُون، تاکہِ یہِ حُکُم ذہنَس منٛز اِنہٕ پَتَن عملہِ منٛز اِنہٕ پَتہٕ ہسا گژھِ تقوا پٲدٕ. تقوا گوٚو پنٛنہِ زندگی منٛز احساس پٲدٕ گژھُن زِ مےٚ کیٛاہ چھُ کَرُن، یہِ چھُ تقوٕچ بُنیٲدی. اگر تَمیُک خُلاصہٕ أسۍ مُختلِف جایو بوزنہٕ پَتَن پَرنہٕ پَتَن کَڑو، تَتھ چھُ یُتُے خُلاصہٕ نیران زِ مےٚ گوٚژھ یہِ سَمٕجھ یُن زِ میٛٲنۍ زِندگی کِتھ پٲٹھۍ بَنہِ کامیاب. نِنٛدٕر مہ کھٔژوٕ تۄہہِ؟ مسجِد منٛز چھا سٲری؟ بہٕ اوٚن حظ تُلِتھ، کیٛاہ اوٚن حظ؟ وازٕ چھُنہٕ مےٚ تَگان پَرُن کہِ بہٕ شُرۍ پَرناوان، ژۄداہ پنٛداہ ؤری گٔے مےٚ شُرۍ پَرناوان، اِسلیے شُرۍ پَرناونٕچ دٮ۪ماغ آسان شُرنٕے ہیوٗ. واز ہیٚکہِ حافِظ صٲب پٔرِتھ، یہِ ہیٚکہِ دۄن گَنٹَن تہِ واز، مےٚ چھُنہٕ پَرواے، سُہ آسان پَبلِک ڈیٖل اَصٕل یِمَن، اَسہِ چھُنہٕ سُہ تیوٗت تَجرُبہٕ آسان. لیکِن وۄنۍ حظ مُتعلِق دوٚپُکھ ہَمسایَن ہُنٛد چھُ یہِ حق، تٔمِس ہَسا گژھو حٲضِر. یَتھ مجمَس منٛز آیہِ مےٚ ذہنَس منٛز اَکھ کَتھ، سُہ گوٚو یَتھ زَمانَس منٛز أسۍ روزان چھِ خاص پٲٹھۍ سون یوٗتھ، اَتہِ چھِ حالات، تِم حالات چھِ پنٛنِس فیوٗچَرَس مُتعلِق، میون مُستقبِل کیُتھ آسہِ، میون اِنہٕ وول زَمانہٕ کیُتھ آسہِ. اور یہِ مُستقبِل چھُ مےٚ تٲریٖخ باسان اَمہِ موٗجوٗب چوٗنٛکہِ بہٕ چھُس مُستقبِلَس خٲطرٕ پٕلینِنٛگ کَرنَس منٛز سبق یَژھان رَٹُن پنٛنہِ پاسٹہٕ نِش. یُس مےٚ پٔتِم زِندگی گٔمٕژ چھِ بہٕ چھُس تَتھ منٛز واریاہ زیادٕ غور کَران، اور اَتھ پٮ۪ٹھ غور کَرنہٕ پَتہٕ چھُس بہٕ پَنُن مُستقبِل طے کَرنٕچ کوٗشِش کَران. اور أتھۍ اِضطرابَس منٛز چھُ سون اَکثر بیشتَر یوٗتھ، چاہے سُہ لٔڑکہٕ چھا یا لٔڑکی چھا، اَکثر بیشتَر ذہنی صلاحیت چھِ أتھۍ اِضطرابَس منٛز ضایہِ گژھان. اگر تُہۍ ییٚتی بِہِو بہٕ کَرٕ یہِ کوٗشِش یہِ مضموٗن سَمجاونٕچ، حظ ییٚمِچ اَسہِ وٕنکیٚنَس سٮ۪ٹھاہ زیادٕ ضروٗرت چھِ. اَکثر بیشتَر یِم اَسہِ مسٲیِل چھِ تِم منٛز چھُ اَکھ بوٚڑ اَکھ مسلہٕ وٕنکٮ۪ن کِس دورَس منٛز، چاہے نہ چاہے واریاہَن اِنسانَن چھُنہٕ پَروَردِگارَس پٮ۪ٹھ وۄنۍ تیُتھ یقیٖن کہِ یُتھ پرٛانٮ۪ن اوس. مےٚ کوٚر لفظ عرض چاہے نہ چاہے، مگر مےٚ چھُنہٕ اعتماد پَروَردِگارَس پٮ۪ٹھ، بہٕ چھُس نہٕ ہٮ۪کان یہِ کٲنٛسہِ ؤنِتھ تہِ کِہیٖنۍ، أنٛدرٕ چھُ مےٚ یہِ دود، مگر بہٕ چھُس نہٕ یہِ دود ہٮ۪کان برونٛہہ کَنہِ بٲوِتھ کٲنٛسی، تِکیٛازِ معاشرَس منٛز چھِ مُختلِف طبقات آسان، معاشرَس منٛز ہٮ۪کَن مُختلِف ناو، تھوڑا سا پٔکِو تُہۍ برونٛٹھ برونٛٹھ تاکہِ اگر پَتہٕ کانٛہہ یی تٔمِس گژھِ نہٕ تکلیٖف یِنَس منٛز کینٛہہ. یہِ چھُ اَکھ سُہ بوٚڑ اَکھ مسلہٕ یَتھ مسلَس منٛز اَکثر بیشتَر پوٚرمُت لیوٚکھمُت طبقہٕ مُبتلا گوٚمُت چھُ. اور یُتھُے عدمِ اعتماد، بروسہٕ نہٕ آسُن، یہِ چھُ پَتہٕ اِنسانَس مُختلِف دادٮ۪ن منٛز مُبتلا کَران. اِتھَے پٲٹھۍ چھُ دود بَڑان وارٕ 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 وارٕ، یہِ چھُ پَتہٕ واتان رسوٗلِ اکرم صلی اللہ علیہ وسلم مُبارک زٲژ تام. محبت چھُ بے اِنتِہا، مگر تِہنٛزِ لایفہِ مُتعلِق چھُنہٕ مےٚ تیوٗت اعتماد عملی اعتبار. یہِ چھُ اَکھ سُہ مرحلہٕ یِوان یَتھ مرحلَس منٛز اِنسان پَتہٕ أنٛدری دۄدریومُت آسان چھُ، یہِ چھُ آسان أنٛدری دَزان. کُنہِ ساتہٕ چھُ پَتہٕ یہِ زیادَے پَہنَس گژھان، اَکثر بیشتَر یُس وٕنکٮ۪نُک ماحول چھُ یَتھ منٛز اَکثر بیشتَر خاص پٲٹھۍ تِمہٕ سٲنۍ بیٚنہِ بٲے یِمو ہایر سیکنڈری لایف ترٲو، وۄنۍ وٲتۍ تِم کالجَس منٛز یا کالج لایف ترٛاوان پَتہٕ وٲتۍ تِم یوٗنیورسٹِیَن منٛز، تَتہِ چھِ یِم اِضطرابات یِوان زِ بہٕ کیٛاہ چھُس تہٕ میٛٲنِس پَروَردِگارَس کیٛاہ چھُ کَرُن. بہٕ رُکاو کَتھ تہٕ بہٕ وَنہٕ بَدَل اَکھ کَتھ، مُمکِن تۄہہِ باسہِ بیکٕل کَتھ یا باسہِ عجیٖب غریٖب کَتھ، مگر اَکثر بیشتَر چھِ وٕنکٮ۪نَس اَکثر جایَن یِمَے مسٲیِل،
ؤنۍ چھِ نہٕ ہٮ۪کان کٲنٛسہِ آسان أکِس نَفرَس چھُنہٕ خۄدایَس پٮ۪ٹھ بروسہٕ یہِ چھُنہٕ ؤنۍ تہِ ہٮ۪کان أمِس مارَن نہ أمِس چھِ لَگاوان کانٛگٕر أمِس چھِ گَرِ ژھٕنان کٔڑِتھ اَتھ گَرَسٕے یہِ قُلف لاگان مگر کَرِ کیٛاہ دود چھُ دود اَتھ دٲدِس چھُ علاج کَرُن سٮ۪ٹھاہ ضٔروٗری تَتھ دٲدِس کَتہِ گژھِ علاج اَتھ چھُ علاج کٔرِتھ زیادٕ بوٚڑ مَسلہٕ گۄڈنیُک چیٖز مےٚ چھِ پَنٕنۍ ذِمہٕ دٲری سَمجھِنۍ بحثیت مُسلمان میٛٲنۍ ذِمہٕ دٲری کیٛاہ چھِ میٛٲنۍ ذِمہٕ دٲری بہٕ چھُس مُسلمان میٛٲنۍ ذِمہٕ دٲری چھِ ایٖمان اَنُن ایٖمان فیتھ یَتھ وَنان چھِ أسۍ اعتماد یا مانُن اِضطراب کَتہِ چھُ گژھان پٲدٕ اِضطراب چھُ گژھان پٲدٕ ییٚمہِ ساتہٕ اِنسان فِزِکسٕکۍ مسٲیِل حل کرنہٕ خٲطرٕ ہِسٹری ہِنٛدۍ اصوٗل استعمال کرِ ژےٚ گژھِ حل مسلہٕ چھُ فِزِکسُک یہِ گژھِ حل اَمہِ کوے اصوٗلو سۭتۍ یہِ گژھِ نہٕ ہِسٹری سۭتۍ حل یہِ کوٗتاہ تہِ تھیٖسِز لیکھتَن یہِ کۭتیاہ تہِ ٹاپِک لیکھتَن یہِ کۭژاہ تہِ کِتابہٕ پٔرۍتَن یوٚتانۍ نہٕ یہِ پرٛابلِم سالوٗ کَرنہٕ خٲطرٕ اَمی چیٖزٕکۍ اصوٗل استعمال کَرِ توٚتانۍ ہیٚکہِ نہٕ یہِ حل گٔژھِتھ یہِ چھِنہ سٲری ہٮ۪کان سَمجِتھ نِنٛدرٕ ما کھٔژوٕ تۄہہِ گوٚب ما گوٚو تیٚلہِ بَدلاو بہٕ کَتھٕے یُس اَسہِ مکتبَس منٛز ییٚتہِ چھُ درسگاہ چَلان اَتہِ چھُ اَسہِ مکتبَس منٛز لۄکچار پٮ۪ٹھ مضموٗن اَکھ پوٚرمُت ایٖمانِ مُفصل تہٕ ایٖمانِ مُجمل چھُ پوٚرمُت اَسہِ الحمدُاللہ آمنتُ باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالیٰ والبعث بعد لفظہ اَتھ منٛز آمنتُ اور دوٚیِم جُملہٕ آمنتُ باللہ کما ہوا بأسمائه وصفاته وقبلت جميع أحكامه إقرارا باللسان وتصديقا بالقلب أتى لفظ آمنت مش أنمت إيمان مش أنمت أش پرنا إمام صبن وي نماز ترى سور بوز أش آق بوز الحمد شريف دوئي پير تبه بوز زسور إزا زلزلة الأرض تبه بوز إزا جاء يسو الحمد شريف بوز أثمز يس ژوٗرِم آیت اَکہِ حِساب پٔر اِمام صٲبن اِہدِنَس صِراط المستقیٖم اِہدِنَس صِراط ال یِم گۄڈنِچ ترٛےٚ آیتہٕ چھِ یہِ چھُ پروردِگار پَنٕنۍ تعٲریٖف کَرناوان مٔنٛزمہِ آیتہِ منٛز چھُکھ تعٲریٖف تہِ کَرناوان تہٕ عٲجزی ہُنٛد اِظہار تہِ کَرناوان یہِ اگر اَسہِ سَمجھُن آسہِ یہِ چھُ آسان سَمجھُن یِتھ پٲٹھۍ پرٛانہِ زَمانہٕ خبر آز چھِ آسان ٲسۍ سکوٗلَن منٛز اُستاد اَسہِ خط لیکھُن ہیٚچھناوان چھُٹی خٲطرٕ درخواست کِتھ پٲٹھۍ لیکھو کیٛاہ چھِ اَتھ وَنان فیٖس معاف کَرنہٕ خٲطرٕ کِتھ پٲٹھۍ لیکھو درخواست پَتہٕ اگر غُربتَس منٛز آسہِ ہے کانٛہہ پَتہٕ ٲسۍ أمسٕے وۄستاد سٕنٛدۍ جُملہٕ أمسٕے اُستادَس یورٕ لیکھان زِ بہٕ چھُس غریٖب مےٚ کَر تہٕ فیٖس معاف سُہ تہِ اوس خۄش گژھان تِتہِ چھا میٛٲنِس شٲگِردَس تٔگۍ میٛٲنۍ لفظ پھِرٕنۍ تِکیٛازِ أمِس چھَنہٕ پانہٕ صلٲحیت کِہیٖنۍ یوٚتانۍ نہٕ وۄستاد أمِس ہیٚچھناوِ پَتہٕ أمِس منٛز گٔے تیٖژاہ صلٲحیت پٲدٕ یہِ چھُ وۄستاد سٕنٛدۍ جُملہٕ پھِرِتھ ہٮ۪کان اَمی انداز چھُ مےٚ پروردِگار تہِ سَمجھاوان کیٛاہ سَمجھاوُن اَصٕل چھِ مےٚ تٔمِس درخاست کَرٕنۍ مگر درخاستَس منٛز چھُ گۄڈٕ ہیٚچھناوان سُہ گۄڈٕ گژھِ اَدب آسُن تَوَے چھِ لیکھان أسۍ بخدمتِ جِناب پَتہٕ لیکھان عالی جِناب پَتہٕ اگر سلام لیکھوس اَمہِ پَتہٕ چھِ موضوٗع لیکھان گۄڈٕ کَران تِہٕنٛز تعٲریٖف زِ تۄہہِ چھُنو پروردِگارَن یہِ صلٲحیت دِژمٕژ اور زِٹھیو زیٹھیو چھُوا اِختیار دیُتمُت یہِ کٲم کَرنَس وۄنۍ کٔرۍتو میٛٲنۍ یہِ کٲم نہ فیٖس معاف کَر اَمی انداز لیکھان درخاست پروردِگارَن ہیٚچھ نہٕ اَمی انداز اَسہِ لفظ تھٲیزِ قٲری صٲب یاد مےٚ کوٚر عرض آمنتُ باللہَس منٛز چھُ لفظِ آمنتُ آمُت اور بُتھِ تہِ چھُ دوٚیمہِ جایہِ تہِ لفظِ آمنتُ آمُت اور اَمہِ برونٛٹھ کوٚر مےٚ لفظ عرض زِ اَسہِ چھِ ذِمہٕ دٲری ایٖمان اَنٕنۍ اَسہِ چھِ ذِمہٕ دٲری تعٲریٖف کَرنَے پروردِگار اَمہِ پَتہٕ کوٚرُس درخاست اِہدِنَس صِراط المستقیٖم پروردِگارا اَسہِ ہٲیِو سیٚز وَتھ اَسہِ ہٲیِو پَتہٕ کیٛاہ ووٚنُس سۭتۍ صِراط الذین انعمت علیہم اَسہِ ہٲیِو تِمن لُکن ہٕنٛز وَتھ یِمن پٮ۪ٹھ تُہُنٛد انعام نٲزِل گوٚو یِمن کرٛیڈِٹ میوٗل اور اَمہِ پَتہٕ ٹٔرمٕز کَنڈِشَنٕز
غیر المغضوب علیہم ولا الضالین، تہنٛز وَتھ ہٲیزیو نہٕ یِمن پٮ۪ٹھ تُہُنٛد غضب نٲزِل گوٚو، نہ ہٲیزیو تِمن ہٕنٛز وَتھ یِم وَتہِ ڈٔلۍ، یِم وَتہِ ییٚتی چھا سٲری؟ گۄڈنیُک سوال آو، اَسہِ ہٲیِو سیٚز وَتھ، اَسہِ ہٲیِو سُہ وَتھ یَتھ اَسہِ اِنعام تہِ میلہِ یِتھ پٲٹھۍ تِمن میوٗلمُت یِم سیٚزِ وَتہِ پٮ۪ٹھ ٲسۍ، یعنی اکھ گژھِ وَتھ سیٚز آسٕنۍ اور بیٚیہِ گژھِ اَتھ وَتہِ نٔتیٖجہٕ نیرُن، اَتھ گژھِ نہٕ کرٛنجِلۍ آب گژھُن کیٚنٛہہ، اور سۭتۍ آسہِ شرط لاگنہٕ زِ اَسہِ گوٚژھ نہٕ المغضوب علیہم تہٕ الظالین لُکن ہٕنٛز وَتھ میلٕنۍ. تُہۍ حضرات چھُو جوان، پَرنَس لیکھنَس سۭتۍ تعلُق تھاوان، المغضوب علیہمس مُتعلِق چھِ مُختلِف مُفَسِریٖن لیکھان، یِم ہسا گٔے یہوٗد یِمن پٮ۪ٹھ پروردِگار سُنٛد غضب نٲزِل گوٚو، باعوا بغضب من اللہ، تِم ہسا آیہِ واپس پروردِگار سُنٛد غضب ہیٚتھ. اور یُس یہِ لفظ الظالین اتہِ آمُت، اتہِ چھِ عموٗمی گُمراہ سٲری مُراد، مگر خصوٗص اِنسان تہِ نصرٲنۍ مُراد. یعنی اتھ آیے کریٖمس منٛز کٔڑۍ پروردِگارن زٕ طبقہٕ نٮ۪بر، نمبر اکھ یہوٗد، نمبر زٕ، یِم چھِ دۄشوے تِم طبقہٕ یِمن دعوا چھُ کہِ أسۍ چھِ آسمٲنی مذہبس سۭتۍ تعلُق تھاوان. یِم دۄشوے طبقہٕ چھِ تِم یِمن بٕتھِ فاونڈر چھُنہ کانٛہہ پیغمبر، یہوٗد چھِ منصوٗبہٕ کس کُن؟ حضرت موسیٰ علیہ الصلوۃ والسلامس کُن. نصرٲنۍ چھِ منصوٗبہٕ کس کُن؟ حضرت عیسیٰ علیہ الصلوۃ والسلامس کُن. اور یِم دۄشوے چھِ برگُزیٖد پیغمبر، یِم چھِ بٔڑۍ پیغمبر، یِہٕنٛز تعلیٖمات بالکل برحق. مگر کیٛاہ تھانۍ دٔلیٖل چھِ گٔمٕژ زِ یِمو چھِ صحیح پیغمبرن ہٕنٛز وَتھ ترٲومٕژ، ییٚمہِ کِنۍ پروردِگار اَسہِ کَنَن تھپھ کَرناوان چھِ یُتھ نہٕ یِہٕنٛز بٲچھ گژھو. مذہب کٕم چھِ یِم؟ تِمہٕ یِم آسمان پٮ۪ٹھ نٲزِل گٔمٕتۍ چھِ. ییٚلہِ آسمان پٮ۪ٹھ نٲزِل گٔمتٮ۪ن مذہبن مُتعلِق اَسہِ پروردِگار کَنَس تھپھ کَرناوان چھُ، تہٕ یِم زٔمیٖن منٛز وۄپدیمٕتۍ آسَن تِمن کیٛاہ بَنہِ؟ خبر نِندرٕ کھٔژوٕ تۄہہِ؟ کَتھ آیہِ سَمجھس منٛز؟ یعنی یِم آسمان پٮ۪ٹھ حقیٖقتن نٲزِل گٔمٕتۍ چھِ، یِمن پیغمبر تعلیٖم کران چھُ، مگر تِہنٛدِ ییٚمہِ دُنیا پنٕنۍ ذِمہٕ دٲری نِباونہٕ پَتن، ییٚلہِ پَتہٕ تِہنٛدٮ۪ن لُکن تانۍ چیٖز آو، تِمن روٗد نہٕ یہِ موٗجوٗد، پروردِگار کیاہ فرمو؟ چھُ سُہ سون، مگر یِمن توٚگ نہٕ رَچھُن، اَمہِ نِش چھِ کَنَس تھپھ کَرٕنۍ. وۄنۍ یُس نہٕ پروردِگار سُنٛد چھُی، وۄنۍ یُس نہٕ پروردِگار سُنٛد تَتھ کُن ہیٚکہِ اَسہِ نظر پٮ۪تھ، پینہِ گژھِ ہا؟ کَتھ آے سَمجھس منٛز؟ اِشارٕ اوت آے سَمجھس منٛز. ییٚلہِ آیت گٔے مُکمل، أمۍ کوٚر نہ درخاست، تورٕ آس جواب، تورٕ آس أسے دِمو ژےٚ وَتھ. وَتھ گٔے شروٗع سورہ بقرہ گویتی پٮ۪ٹھ شروٗع، پوٗرٕ قۄرانہِ کٔریٖم چھُ أتھۍ اِہدِنَس صراط المستقیٖمَس تشریح کران، مےٚ چھِ ژھٲنڈمٕژ سیٚز وَتھ، اورٕ آو جواب. سیٚز وَتھ خٲطرٕ کیاہ گژھِ آسُن؟ بسم اللہ الرحمٰن الرحیٖم، الف لام میٖم، ذالک الکتاب لا ریب فیہ، اللہ تعالیٰ زانہِ اَمیُک معنی پانے، ذالک الکتاب، یہِ چھِ کِتاب، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، اَتھ منٛز چھُنہٕ، ٹھیٖک. اَمہِ پَتَن ہُدَن للمُتَّقین، یہِ چھِ وَتھ ہاوان وَتھ ژھانڈَن والٮ۪ن، یہِ چھِ وَتھ ہاوان. اَکثر بیشتر چھُ کُنہِ ساتَن پَرنہٕ دوران اِنسانَس اِشکال گژھان پٲدٕ، یہِ چھُ وَتھ ہاوان مُتَّقیٖنَن، تِمَن کیٛاہ ضوٚرَتھ چھِ؟ تِمَن کیٛاہ مُتَّقیٖن چھِ وَتہِ وٲتمٕتۍ نہ، یہِ چھُ وَتھ ہاوان کٕمَن؟ وَتھ ژھانڈَن. جلالینَس منٛز چھُ قاری صٲب لیوٚکھمُت، اِمام جلالدیٖن سیوٗتی رحمہ اللہ، المُتَّقیٖن السائرین الی التقوی بامتثال الاوامر واجتناب النواهی، مُتَّقی گٔے یِم وَتھ آسَن ژھانڈان رٕژَن کامٮ۪ن ہٕنٛز رغبت کٔرِتھ اور یَچھِ کامٮ۪ن مُتعلِق دِلَس منٛز بغض تھٲوِتھ. یہِ چھُنہ سُہ مجموعہٕ سورُے، یہِ مجموعہٕ چھُنہ سورُے تی یَژھان زِ أسۍ گٔژھۍ رٕژَن کامٮ۪ن لول بَرٕنۍ اور أسۍ گٔژھۍ یَچھِ کامٮ۪ن نِش دوٗر روزٕنۍ. یہِ ہسا چھِ وَتھ تھاوان تِمنٕے، بہٕ چھُس نہٕ درٛامتُے تَمی خٲطرٕ. اَمہِ پَتہٕ آو جواب، أمِس نفرَس وَتھ ژھانڈَن وٲلِس کیٛاہ گژھِ گۄڈنِچ کالٹی آسٕنۍ؟ فرموُکھ الَّذین یؤمنون بالغیب، وَتھ ژھانڈَن وٲلۍ سٕنٛز گۄڈنِچ صِفت چھِ سُہ چھُ ایٖمان اَنان بالغیب غٲبَس، سُہ چھُ ایٖمان اَنان
گوٚب ما گوٚو؟ ایٖمانِ مُفصل تہِ پوٚر, تَتہِ تہِ چھُ لفظ آمَنتُ. ایٖمانِ مُجمل پوٚر, تَتہِ تہِ چھُ لفظ آمَنتُ. اور ییٚتہِ پٔر آیت, اَتہِ تہِ چھُ لیٚکھِتھ یؤمِنون. آمَنتُ یؤمِنون, یہِ چھُ کُنی صرف یِتھ پٲٹھۍ گژھان فرق, یہِ چھُ پاسٹ ٹینٕس تہٕ یہِ چھُ پرٛیزنٛٹ کَنٹِنیوٗوَس, یِژٕے چھِ فرق. ہُہ چھِ وَنان یہِ ماضی, یہِ چھِ وَنان مُزاریا, تَتھ بدلنٕے معنی, مگر اصوٗلی معنی آسہِ کُنُے. یُس لفظُک اَصٕل معنی آسہِ آسٮ۪س کُنُے, البتہ پَتہٕ گژھٮ۪س ٹٮ۪نسہٕ اعتبار فرق. پاسٹ ٹٮ۪نسَس گژھِ پَنُن ترجم, فیوٗچَر ٹٮ۪نسَس گژھِ پَنُن ترجم, پرٛٮ۪زَنٛٹ کَنٹِنیوٗسَس گژھِ پَنُن ترجم, مگر حقیٖقی ترجمَس منٛز آسہِ اَصٕل مضموٗن کُنُے. ایٖمان پَژھ کَرٕنۍ, پَژھ وَتھ ژھانڈَن وٲلۍ سٕنٛز گۄڈنِچ صِفت کیٛاہ چھِ؟ الَّذِینَ یُؤْمِنُونَ بِالْغَیْبِ, یِم ہسا آسَن پَژھ کَران الغیب, کَتھ؟ غٲبَس. غٲب کیٛاہ گوٚو؟ یِمو چھِ مدرَسَن منٛز کِتابہِ ہن اکھ پَرناونہٕ یِوان, سُہ چھِ لیچھمٕژ أکۍ نفرَن, سُہ چھُ 800 ؤری برونٛٹھ گُزریومُت. اِنفارمیشَن گین کَرنٕکۍ یِم سورٕس چھِ اَسبابِ علم, یعنی تِم چیٖز یِمو چیٖزو کِنۍ أکِس اِنسانَس علم حٲصِل گژھان چھِ, تِم چھِ ویٚٹھۍ پوٗٹھۍ پانٛژھ: أچھ, نَس, زٮ۪و, کَن تہٕ اَتھٕ. اَتھ معنی ٹَچ کَرنٕچ صلاحیت. یِم چھِ تِم پانٛژھ چیٖز یِمو کِنۍ اِنسانَس علم حٲصِل گژھان چھُ, کُنہِ کِنۍ کَم, کُنہِ کِنۍ زیادٕ. مگر یِمَن پوشوٕنی آرگَنَن تانَن چھُ پَنُن پَنُن دٲیرٕ, یِم چھِنہٕ اکھ أکۍ سٕنٛدِس دٲیرَس منٛز گژھان. یُس کٲم أچھ ہیٚکہِ کٔرِتھ سُہ چھُنہٕ ہیٚکان کَن کٔرِتھ. أچھ ہٕنٛز کٲم چھِ چیٖز وٕچھُن اور وٕچھِتھ فٲصلہٕ کَرُن سفید چھا کِنہٕ کرٛہُن چھُ. ژوٚک مُدُر ہیٚکہِ نہٕ أچھ فٲصلہٕ کٔرِتھ کِنہٕ کَرِ, تِکیٛازِ أمۍ سُنٛد دٲیرٕ چھُ یِتُے, أمۍ سُنٛد دٲیرٕ چھُ أتھۍ تام محدوٗد. کَنٕچ کٲم چھِ آواز پہچانٕنۍ کہِ یہِ کٕہٕنٛز آواز چھِ, مرد, خاتوٗن, اِنسان, جانوَر, یہِ کَرِ کَن فٲصلہٕ. نَس کَرِ فٲصلہٕ مُشکٕچ, خۄشبوٗ چھا کِنہٕ بدبوٗ چھُ, کِنہٕ اَمہِ علاوٕ کَرِ کیٚنٛہہ. زٮ۪و کَرِ فٲصلہٕ مَزٕچ, یہِ چھُنہ علم کَتھ چیٖزَس کیُتھ مَزٕ. اور اَتھٕ کَرِ فٲصلہٕ نَرم یا دوٚر آسنُک, یہِ چھا نَرم چیٖز کِنہٕ یہِ چھُ سخت. یِمن چھِنہ پَنٕنۍ پَنٕنۍ دٲیرٕ. تُہۍ چھِو حظ ییٚتی؟ مٔشیٖد منٛز ہیٚکہِ نِندٕر کھٔسِتھ, تَتھ چھُنہٕ پَرواے کیٚنٛہہ. مولوی صٲبَن کٔر محدوٗد رحمت رمضانَس کُن, أسۍ چھِ یہِ مانان الحمدُاللہ, أسۍ چھِ مٔشیٖد منٛز برونٛٹھٕے آسان وَسان. گوٚوا تُہۍ ہُشار پانَس؟ ٹھیٖک. یِمن چھِنہ پَنٕنۍ دٲیرٕ. مثلاً وٕنکیٚنَس چھِ أسۍ مسجِد پاکَس منٛز بِہِتھ, مےٚ وٕچھمو تُہۍ أچھو أچھ سۭتۍ, تۄہہِ وٕچھُس بہٕ. گوٚو اکھ اَنداز اکھ, یَتھ مسجِد پاکَس منٛز سٲری مرد بِہِتھ تہٕ یَتھ کُرسی پٮ۪ٹھ تہِ چھُ مردٕے بِہِتھ. کَنو سۭتۍ گوٚو تۄہہِ یہِ انداز کہِ نفر چھُنہٕ کُل کیٚنٛہہ, گوٚو نہ حظ؟ البتہ یِمن پانٛژن آرگَنن ہُنٛد چھُ اکھ دٲیرٕ, أکِس جایہِ چھِ یِم رُکان, تَمہِ پَتہٕ برونٛٹھ چھِنہٕ یِم ہیٚکان پٔکِتھ. یِمو چھُ لیوٚکھمُت تَتھ منٛز اسباب العلم خمسۃن وسادسها العقل, یَتھ جایہِ یِمن پانٛژن ہُنٛد دٲیرٕ رُکان چھُ, یَتھ جایہِ یِمن پانٛژن ہُنٛد دٲیرٕ مۄکلان چھُ, اَمہِ پَتہٕ چھُ بیاکھ اکھ علمُک سورس گژھان استعمال, تَتھ چھِ وَنان عقل. سُہ چھُ کٲم کران تَتھ جایہِ یَتھ جایہِ یِم پانٛژھ ہیٚکن کٲم کٔرِتھ کیٚنٛہہ, البتہ سِگنل چھُ یِمے دِوان. اَمِچ مِثال ہیٚکہٕ بہٕ ؤنِتھ. مثلاً مےٚ وٕچھِو تُہۍ, میٲنۍ دٮ۪ماغن نیوٗ فٲصلہٕ کٔرِتھ کہِ یہِ چھُ اِنسان فیملی, یِمن آسہِ پٔتۍ کِنۍ والدین پَنٕنۍ. مےٚ ما وٕچھ, أچھو ما وٕچھ, کَنو ما بوٗز, زیوِ تہِ ما گژھِ یہِ محسوٗس, گژھِ یہِ نہٕ یہِ, مگر یہِ کٔمۍ کوٚر فٲصلہٕ؟ أچھ دِژ مےٚ سِگنل اکھ, دٮ۪ماغن نیوٗ تَتھ پٮ۪ٹھ پانے فٲصلہٕ کٔرِتھ کہِ یِمن چھِ پٔتۍ کِنۍ فیملی. یِتھے پٲٹھۍ کَرِ تۄہہِ تُہنٛز دٮ۪ماغ, تُہُنٛد عقل مےٚ مُتعلِق فٲصلہٕ کہِ یہِ تہِ چھُ کُنہِ ساتہٕ اِنسان فیملی ہُنٛد. مگر یہِ چھُنہٕ ہُم پانٛژھ آرگن ہیٚکان طے کٔرِتھ. کَتھ آیا سَمجھس منٛز؟ اکھ جاے چھِ یِوان, اَتہِ چھِ عقل تہِ رُکان, اَمیُک دٲیرٕ تہِ چھُ گژھان محدوٗد. اور اَمہِ پَتہٕ یُس دٲیرٕ شروٗع گژھان چھُ,
تتھ جایہِ چھِ ایمانُک اے بی سی ڈی شروٗع گژھان. سُے گوٚو یَتھ جایہِ عقلہِ ہُنٛد دٲیرٕ وۄنۍ ختم گوٚو تَتھ جایہِ گژھِ الغیب شروٗع. الغیب یُس موٗجوٗدٕ دورَس منٛز وِزِبٕل اِنوِزِبٕل ٹٔرمہٕ اِستعمال گژھان چھُ سُہ چھُ گژھان أتھۍ پٮ۪ٹھ, چوٗنٛکہِ بہٕ چھُس ہورُک مسلہٕ ییٚتہِ یَژھان حل کَرُن. آمنتُ باللہ, مےٚ اوٚن ایمان پروردِگارَس, اور یورٕ کوٚر پروردِگارَن مےٚ مُطالبہٕ الَّذِینَ یُؤْمِنُونَ بِالْغَیْب. وَتھ ژھانڈن والٮ۪ن چھُ گۄڈنِچ صِفت یہِ کہِ تِم گژھن میٲنِس نِظامَس بِن دیکھے مانٕنۍ. اکثر بیشتر یِتھُے ترجمہٕ ٲسۍ کران بِن دیکھے, نہ بٔلکہِ یِم مےٚ علم حٲصِل کرنٕکۍ شےٚ مُتعدد ذرایا چھِ, یِمو ذرایو علاوٕ یُس چیٖز میٲنِس زندگی منٛز پروردِگار طے کرِ, بہٕ چھُسن سُہ مانان. بہٕ چھُسن نیٚنٛدٕر مہ کھٔژٕ ٹوٹھو. تیٚلہِ گوٚو نہ مسلے تیٚلہِ حل گژھِ نہ أمِس مسلے حل. یِم وِزِبٕل اِنوِزِبٕلٕچ بحثہٕ دُنیاہس منٛز چلان چھِ کہِ اَسے وٕچھ یی چیٖز, وۄنۍ حظ چھُ أچھن تہِ پریشر وٕچھان, أسۍ چھِنا وٕچھان, وۄنۍ حظ چھِ پھلٕنۍ پھلٕنۍ چیٖز وٕچھان, وۄنۍ چھِ أسۍ رفتار تہِ کران مولوٗم, وۄنۍ چھِ أسۍ پھلٕنۍ چیٖز ہٮ۪کان وٕچھِتھ, پروردِگار کیازِ چھِنہٕ ہٮ۪کان وٕچھِتھ. وجہ چھُ یہِ چھُ ہورُک مسلہٕ حل یژھان کرُن کتہِ, یہِ چھُنہٕ یہِ پانہٕ یژھان کرُن کینٛہہ, بٔلکہِ یُس پروردِگارن یتھ دُنیاہس منٛز اکھ امتحانٕچ شکل بنٲومٕژ چھِ انسانس تہٕ شیاطینو, سُے چھُ اکثر بیشتر میٲنِس یتھ ظٲہری وجوٗدس پٮ۪ٹھ اثرات مرتب کران, اور یِتھُے سُہ اثرات مرتب کرِ, اثرات ترٛاوِ, تِم اثرات چھِ کُنہِ ساتن ییٖتۍ زیادٕ انسانس پٮ۪ٹھ حٲوی گژھان کہِ انسان سُنٛد دٮ۪ماغ چھُ منفی سونٛچنٕچ کوٗشِش کران, اور سُے منفی سونٛچ چھُ انسانس ایمان بیزار زندگی کُن آمادٕ کران. یژھان چھُنہٕ, مےٚ چھُ آسان ماحول یُتھ بنیومُت. اَمِچ مِثال اگر بہٕ تۄہہِ وَنو, بَچہِ چھِ ییٚتہِ تہِ زٮ۪وان نٮ۪برٕ تہِ زٮ۪وان, اَتھ چھِنہ اَکٕے پرٛاسٮ۪س, مگر سٲنِس بَچَس چھُ ماحول میلان کہِ أمِس چھِ لٔسۍ تہِ دِوان نوٗن ترٛٲیتھٕے, چھَس نہٕ حظ دِوان, أمِس چھِ مَسا مَسا لِپٹَن چایہِ منٛز کھنٛڈ آسان, باقٕے چھُ پرٛٮ۪تھ کُنہِ جایہِ أمِس نوٗنٕے ییٚتِس. یِہوٚے بَچہٕ اگر دِلہِ منٛز زیٚوِ, أمِس چھُ مَسا مَسا شُنہٕ ییٚتِس نُندار آسان, باقٕے سٲری چیٖز کھنٛڈ دار, بٔلکہِ لٔسۍ تہِ کھنٛڈ دارٕے, تٔمِس چھُنہٕ سُہ ٲب باسان. مگر نیٚبرِم باسان یِم کٲشِر کِتھ پٲٹھۍ چھِ نُنہٕ چاے چٮ۪وان یَتھ نہٕ کھنٛڈ پیوٗنٛت تہِ آسان چھُ. وۄنۍ اَسہِ چھُ گژھان تعجُب, یِمن کیازِ چھَنہٕ تَگان نُنہٕ چاے چیٚنۍ. اِنسان چھُنہٕ دۄشوَے أسۍ, چوٗنٛکہِ تِمن یُس ماحول تَتہِ چھُ, تٔمۍ ماحولن بنوو أمۍ سٕنٛز بُنیاد تِژھٕے. یُس مےٚ پروردِگارن جِسم دیُتمُت چھُ, جِسمَس منٛز صلٲحیت دِژمٕژ چھِ, أمۍ روٚٹ اکھ ماحول اکھ کھٮ۪ن چٮ۪ن خٲطرٕ. ییٚتِکۍ جِسمن روٚٹ کھٮ۪ن چٮ۪ن خٲطرٕ اکھ ماحول. یِتھُے أمِس ماحول خِلاف کانٛہہ چیٖز گژھان چھُ, یہِ مِزاج چھُ اِنسانَس چھُ سُہ اُلٹی یِوان. اگر کٲنٛسہِ نٔیِس نَفرَس دِمو نا کھنٛڈ دار لٔسۍ, سُہ چیٚیہِ نہٕ سُہ اَکہِ دام پَتَن, وَرنا چھُ أمِس عادت, سُہ چھُ کھٮ۪وان آرام سان. مگر ییٚمِس نہٕ یہِ عادت آسان چھُ کیٚنٛہہ, تٔمِس چھُ تکلیٖف گژھان. وجہ, یُس أمِس ماحول بَنیو, أمۍ ماحولن کٔر اکھ بُنیاد اکھ کھڑا. ٹھیٖک یِتھے پٲٹھۍ ییٚمہِ ساتہٕ سانٮ۪ن گرن منٛز, سٲنِس معاشرس منٛز, سٲنِس سوسایٹی منٛز ییٚمہِ ساتہٕ ایماندار ماحول کمزور گژھان چھُ, اَمہِ پتہٕ چھُ گژھان سُہ بے دیٖنی ہُنٛد ماحول غٲلب. أتھۍ بے دیٖنی ہِنٛدِس ماحولس منٛز چھُ پتہٕ شیطان تِم اثرات ترٛاوان کہِ انسان چھُنہٕ یژھان تہِ کِہیٖنۍ, مگر توکُن چھُ یورٕ گژھان. یُس اکثر بیشتر اللہ تعالیٰ دِیِن نجات یتھ سٲرسٕے معاشرس, یتھ طبقس, اگر کُنہِ ساتن پروردِگارس مُتعلِق بدگُمٲنی گژھان چھِ, بدزنی گژھان چھِ, بے اعتمٲدی گژھان چھُ, مگر ماحول چھُ کہِ تھوڑا سا وٕنہِ دیٖنی, أسۍ چھِنہٕ یژھان یہِ زیٚیہِ پٮ۪ٹھ کھالُن کِہیٖنۍ, بٔلکہِ أنٛدری چھِ أسۍ بے اِنتِہا پریشان, مےٚ کیٛازِ چھُ یہِ گژھان, اور اِنسان سَمجان یہِ شاید مےٚ ییٚتِس گژھان. یہِ چھُنہٕ مےٚ ییٚتہِ گژھان, یہِ چھُ اکثر بیشتر لُکن یِتھۍ چیٖز گژھان, مگر زیٚیہِ پٮ۪ٹھ کیازِ چھِنہٕ ہٮ۪کان کھٲلِتھ. سُہ اکھ حیا یا سُہ ایمانٕچ کُس تانۍ رمق چھُ وٕنہِ تہِ موٗجوٗد, یُس نہٕ مےٚ اتھ منٛز یِرٕ گژھنُک موقعہٕ دِوان چھِ. بہٕ دۄہراو یہِ مضموٗن بیٚیہِ اندازٕ. بامبرُن چھُنہٕ کیٚنٛہہ, ٹھیٖک, بامبرُن چھُنہٕ. أسۍ چھِ مُسلمان الحمدُاللہ, أسۍ چھِ
یِم تمام خیالات چھِ ییٚتہِ پٮ۪ٹھ یوٚت تانۍ آسان کِنہٕ بیٚیہِ کُنہِ جایہِ دِلہٕ دٮ۪ماغَس منٛز چھِنہ آسان اَتھ پٮ۪ٹھ بے حِص گژھُن یعنی اَتھ مُتعلِق نہٕ اِنسان سونٛچُن یہِ چھِ یَتھ چیٖز اَتھ مُتعلِق اِضطراب آسُن یہِ چھِ ایٖمان آسنٕچ علامت بے حِص گژھُن یہِ چھُ بَڑٕ خطرناک چیٖز لیکِن اِضطراب گژھُن اَمہِ مِثال کَرٕ بہٕ عرض أکِس مُسلمانَس سُہ چاہے کوٗتاہ تہِ گوٚمُت گُزریومُت مُسلمان چھُ اگر أمِس گۄناہ چھُنہ کُنہِ ساتہٕ گژھان أمِس چھِ أنٛدری آسان اِضطراب لیکِن اگر یِہوٚے جُرُم کانٛہہ غٲر مُسلِم کَران چھُ تٔمِس چھُنہٕ اِضطراب آسان کینٛہہ سُہ چھُ آسان مُطمعین تِکیٛازِ تٔمِس باسان رُٹیٖن لایفہِ منٛز چھِ یِم چیٖز چَلان یہِ چھُنہٕ کانٛہہ تیوٗت مَسلہٕ کوٚر یِمو دۄشوٕے کٲم مگر ییٚمہِ سٕنٛدِس أنٛدروٗنَس منٛز چھِ أنٛدرٕ گرٛکھ آسان کھٔژمٕژ اور ییٚمِس چھَنہٕ فِکرا آسان بٔلکہِ یہِ چھُ ییٚمِس مُسلمانَس نِچہِ نظرِ وٕچھان یہِ کیٛاہ یہِ کَتھ سَنیو یہِ چھُ وٕنکیٚنَس جوٲنی یہِ چھُ وٕنکیٚنَس ماحول یُتھُے سُہ یُس أمِس یہِ أنٛدرِم اِضطراب چھُ یِہوٚے اِضطراب چھُ ایٖمان زِندٕ آسنٕچ دٔلیٖل ایٖمان زِندٕ آسنٕچ دٔلیٖل اور حضرت رسول اکرم صلی اللہ علیہ وسلمو یِمن پروردِگارن بے اِنتِہا علم اوس عطا کوٚرمُت بے اِنتِہا علم تَتھ منٛز بوٚڑ اکھ علم ٹٲٹھِس نبی علیہ السلام اللہ تعالیٰ عطا کوٚرمُت زِ اِنہٕ وٲلِس زمانَس منٛز یِمہٕ مسٲیِل لُکن پٲدٕ گژھن خاص پٲٹھۍ ایٖمانِیاتَن مُتعلِق تِمن مُتعلِق چھِ نبی پاک علیہ السلامو برونٛٹھٕے پیشن گویی تھایمَژ کٔرِتھ مثلاً حضرت رسول اکرم صلی اللہ علیہ وسلم امام ترمیٖزی رحمہ اللہ چھُ ترمیٖزی منٛز رِوایت اکھ نقل کٔرمٕژ فرماوان حضرت علی رضی اللہ تعالیٰ نبی علیہ السلام فرمو تِمن کُن اما انہا ستکون فتنہ اے علی ان قریب گژھن زمانس منٛز فتنہٕ پٲدٕ فتنُک لفظ چھُ عموٗمن استعمال گژھان اتھ چھِ بدل معنی تہِ آسان لیکِن عموٗمن چھُ استعمال گژھان دِلُک بِگاڑ ایٖمانٕچ کمزوٗری اتھ خٲطرٕ چھُ خاص پٲٹھۍ یہِ لفظ استعمال بیٚیہِ تہِ چھِ کینٛہہ معنی آسان لیکِن عموٗمن ییٚمہِ ساتہٕ قرآن حدیث یہِ لفظ استعمال کران چھُ عموٗمن چھُ یِہوے معنی نِوان ایٖمٲنی بِگاڑ ایٖمٲنی فساد اما انہا ستکون فتنہ حضرت علی رضی اللہ عنہ قرض مل مخرج منہا یا رسول اللہ یا رسول اللہ صلی اللہ علیہ وسلم تمہِ نِش بچنٕچ وتھ کیاہ چھِ تہٕ نبی رحمت صلی اللہ علیہ وسلمو فرمو کِتاب اللہ قرآنِ مجیٖد قرآنہِ فیٖہِ نبأ ما کان قبلکم تَتھ منٛز چھِ احوال واقعات حالات یہِ پٔتمٮ۪ن زمانن منٛز گوٚمُت چھُ اور تَتھ منٛز چھِ تِمن چیٖزن کُن اِشارٕ یِم برٛونٛہمہِ زمانس منٛز گژھن یِم برٛونٛہمہِ زمانس منٛز مثلاً اکھ رُجحانہ اکھ چھُ چلان مےٚ ہیوٚتُن سُہ مُسلمانن منٛز تہِ یُن جنت حظ گوٚو باغا شاگا جہنم گوٚو روبا دبا باقٕے چھُنہٕ کِہینۍ ہیوٚتُن وار پٲدٕ گژھُن کُنہِ ساتہٕ پنٕنِس وُرُن کرنہٕ خٲطرٕ نہ حظ تورٕ کُس آو وٕچھِتھ یِم چھِ تِم جُملہٕ یِم جُملہٕ چھُ کُنہِ ساتہٕ اِنسان مزاقس منٛز استعمال کران لیکِن کُنہِ ساتہٕ چھِ یہِ کُنہِ علاقٕچ کُنہِ طبقٕچ فِکِر بنان یعنی تِہُنٛد نظریہ چھُ پتہٕ یِتھُے آسان قرآنِ پاکن کوٚر اتھ کُن اِشارٕ مُختلِف جاین زِ یِم نہ مانن وٲلۍ چھِ دپان تہ مرنہٕ پتہٕ کتہِ گژھو زِنٛدٕ یہِ ووٚن قرآنِ پاکن اسہِ آسہِ أڑجن بوٚس گوٚمُت أڑجن آسہِ سوٗر گوٚمُت کتہِ کرِ پروردِگار پٲدٕ پروردِگارن ووٚن اتھ جواب بلا قادرین علی ان نسوی بنانا تُہۍ چھُوا دپان انسان أسۍ ہا بناوو فِنگر پرنٹس تہِ واپس یِم ژےٚ اوٚنٛگجن ہِنٛدۍ نِشان چھِ یِم تہِ اَنوکھ أسۍ واپس ٹیٚنٛڈ تانۍ اَنو یہِ واپس چھُ دپان أڑجہِ فِکِر آیہِ فِکر گٔے تردیٖد کمہِ سۭتۍ قرآنہِ پاک سۭتۍ وِزِبٕل اِنوِزِبلٕچ فِکِر آیہِ چلے نہ دُنیاہَس منٛز ییٚتہِ آسہِ نہٕ کیٚنٛہہ لیکِن دُنیاہَس منٛز کانٛہہ چلان یہِ زبردست پٲٹھۍ اگر خۄدا چھُ تہٕ ہاوُن اگر خۄدا چھُ تہٕ مےٚ کَتھ چھُ ایٖمان اوٚنمُت آمن تہٕ بِللہ یؤمنون بالغیب یہِ چھُ باسان اِنسانَس نہ کیٛاہ تھانۍ نٔوٕے تحقیٖق چھِ گٔمٕژ مگر ییٚلہِ أسۍ قۄرانہِ پاکٕچ تِلاوت کران چھِ پران چھِ تَتہِ چھُ یہِ واریاہ پرانہِ زمانُک سوال
سورة البقرة اسمان شو الله رب العزتان اتكون اشارة كرمت حضرت موسى علیہ السلام اسیل قومن دب کتاب آن اشکرو تر پن عمل کور خدای زار پارتیم تو سوز خدای نی کتاب تاورات ادی منائی لات منائی دبک اس کیا پتا اش خدا سبن سوم سوگی سی اش پانے وانون سوگی سی اش اش میانی کتاب تا گری کھڑپ مچ کیا نفر تای ستت چی وانا سبعین لمیقاتنا ستت زٹ زٹ کرک تائی کہ تمن ست کر پروردگار کت گئی آئی تت آواز امن آئی بی لاٹ دبک نا اس کت مان قالو یا موسیٰ لن نؤمن لک حتی نر اللہ جہرتا موسیٰ علیہ السلام یا موسیٰ لن نؤمن لک اس نز مانو ان تتام یتائن نمو ٹائرو پروردگار وچھون انویزیبل پڑھائی کت منزم ٹھیک مگر ایمان چھنا انویزیبلس پر سوچ معتبر سوچ خوشن معتبر پروردگار اصول یہ اگر اکوہ میں صدی مز آز دی انگریز زبان مز یہ ترقی گمت امس دور وات مت قرآن پاکن دت میں اشارہ ات کن کہ چیز گسن پید اور برہم زمانس میں ام کھت زیادہ خطرناک چیز پید گس مگر تم سات میں یاد تھاون جی مش بچپنس مز ایمان مفصل تہ پورمت مش بچپنس مز ایمان مجمل تہ پورمت ایمان مفصل تہ ایمان مجمل خبر کت آئی سمجھس مز کر بہ امیک دویم حصہ عرض یت مز اکثر بیشتر یوت ڈل گسان سہ گو تقدیر سہ گو تقدیر سن نکاح سی تھون جڑت پتہ چھ تی اکثر بیشتر ونان یم ہز جوری بنا عرشسی پیٹھ تتی چھ بنا پرواہ چھن مگر تقدو چھ پیوان پانے کرن تقدو چھ پیوان ات ایمان مفصلس من چھ اسہ پورمت والقدر خیره و شره من اللہ تعالی پروردگار نس ماسٹر پلان یہ کائنات چلاون خاطر بنومت ات چھ تقدیر ٹھیک یہ تم بنومت یہ مے فالو کرن یہ مے کرن تم سند اعتبار چھ شر ات مز کہین مگر میانہ اعتبار کن سائڈ خیر تسان کن سائڈ شر تہ آسان مگر حقیقت چھ شر آسان یہ سوری پلان چھ مے مانن ضروری تکیاز مے چھ ایمان کت ال یہ تہ کیا اکثر بیشتر گسان انسان چھ بامبرا ہیو چاہے عالمی حالات وچت علاقائی حالات وچت کی وچت ات مے چھ بامبرن آسان بلکہ ات مز پنس پانس سام آسا ہین بہ کت جائے چھس یا اگر مثال سمجھنے آس یہ اس پہ سمجھ کنس مہ گھس بزرگن گھس مشکل پانس لیکن بہ کر سمجھا کوشش یا دنیا من بیک وقت ز نظام پکا بیک وقت اخ پروردگار سند پن نظام بیاہ یہ پروردگارن بندن خطر نازل کورمت نظام چھ ہچ پکان پانے اش پیوان پکناو ہچ پکان پانے اش پیوان پکناو اور یہ دشوائی نظام چھ عموماً اکوٹے پکان مگر کن سات چھن پانوئی ظاہری طور پر ٹکراو ہیو گژھان نتیج ہمیشہ نیرا پروردگار سس پننس نظامس تحت مگر بندن چھ ڈیوٹی یہ تہندی خاطر نظام مقرر آو کرنا سو فالو کرن سو فالو کرن سورہ کہف سہ ہیو حصہ یت مز حضرت موسیٰ علیہ الصلوۃ والسلام تو حضرت خضر علیہ الصلوۃ والسلام تفصیل بحث پروردگارن بیان کرمز تت مز یمن دون نظامن ہن ٹکراؤ سمجھاون آمت اور اش تت مز سمجھاون یوان یی زی انسانس پزی تمس یس دائر پروردگارن مقرر کر تہ دائرس مز مکمل اعتماد سان عمل کرن اگر اس دویمن لفظن مز ونو سون مرشد سون پیر حضرت سلطان العارفین محبوب العالم حضرت شیخ حمزہ مخدومی محبوبی کشمیری رحمہ اللہ تہند اخ مبارک جملہ چھ علامہ بابا داود خاقی نور اللہ مرکدو ناو چھا بوزمت پرانے پرانے اس بوزمت جوان اس بوزمت کمی پہنس ٹھیک حضرت علامہ بابا داود خاقی نور اللہ مرکز مشہور کتاب چھ دستور سالکین
ورد المریدین تہٕ دستوٗر سالکین تِہنٛز اہم ترین فلاسفی ہٕنٛز کِتاب تصوف چہِ کِتاب، تَتھ منٛز چھِ أمِکۍ جایہِ لیکھان حضرت رحمہ اللہ فرمو، حضرت مخدوٗم صٲب رحمہ اللہ، دِل بیار دست بکار، دِل تھاوُن آوُر یارَس سۭتۍ، وُستہٕ خانو سۭتۍ کَر کٲم، یِم تان چھِ تِمو سۭتۍ کَر، مگر دِل کَس سۭتۍ تھاوُن آوُر، مطلب یہِ کہِ ژٕ کَر کٲم، یہِ ژےٚ شریعت وَنان چھے، یہِ چھےٚ شریعت، مگر نٔتیٖجہٕ پُشراو پَروَردِگارَس، کُنہِ ساتہٕ نیرِ میٛانہِ مرضی مُطٲبِق نٔتیٖجہٕ الحمدُاللہ، اور کُنہِ ساتہٕ نیرِ نٔتیٖجہٕ میٛانہِ مرضی مُطٲبِق، اَمہِ ساتہٕ تہِ روز مُطمعین اور یہِ تھاو ذہنَس منٛز زِ یقیٖنَن چھِ اَتھ نٔتیٖجَس منٛز کیٛاہ تھایہِ خٲر، تَوَے درٛاو نہٕ میٛانہِ مرضی مُطٲبِق کینٛہہ، یُس یہِ اَکثر بیشتَر بہٕ چھُس نہ پٕلانِنٛگ کَران پَتہٕ کَران ؤرٕک اَتھ پٮ۪ٹھ، اَمہِ پَتہٕ چھُنہٕ نٔتیٖجہٕ نیران کِہیٖنۍ، نٔتیٖجہٕ نیران، بہٕ چھُس پَس ہٮ۪مت گژھان، پَتہٕ چھُ کُنہِ ساتَن خۄدا چھُنہٕ مےٚ کُن وٕچھٲنی، اور کُنہِ ساتَن زیادَے پانَس وایرَس آسان دَپان خۄدا چھُیی نہٕ. اِمام تھانوی نَوَر اللہ مَرکَدو چھُ پَنٕنٮ۪ن مَلفوٗظَن منٛز یا یِہوٚے جُملہٕ دوٚیمٮ۪ن لفظَن منٛز لیوٚکھمُت، اور لفظ چھُکھ لیوٚکھمُت اللہ کے یہاں تفویٖز چلتی ہے تجویٖز نہیں، تفویٖز گوٚو پَنُن پان پُشراوُن، تجویٖز گوٚو یورَے پٕلان بَنٲوِتھ دیُن، اِنتِشار کَر گژھِ. بہٕ کَرٕ أمِچ مِثال اَکھ عرض، فیملی مِثال، حصوٗلِ اولاد چھُ مقصد، مےٚ گوٚژھ اولاد آسُن، یہِ چھُ مقصد، اِنسانَس چھُ خوشی گژھان اولادو سۭتۍ، اَمِچ شرعی وَتھ چھِ نِکاح، چھُنہٕ حظ یہِ چھُ قانوٗن اَمہِ خٲطرٕ، مگر کیٛاہ پرٛٮ۪تھ نِکاح پَتہٕ بَنیا اولاد کِنہٕ نہ، یہِ چھُ پَروَردِگار سُنٛد نِظام، یہِ چھُ مےٚ حظ کوٚر شرعی نِظام فالو، یہِ مےٚ تَمہِ خٲطرٕ شریعتَن کامہِ وَنہِ تِم کَرِ مےٚ سارے، اگر نٔتیٖجہٕ درٛاو، یہِ نٔتیٖجہٕ درٛاو پَروَردِگار سٕنٛز مرضی مُطٲبِق، یہِ درٛاو نہٕ میٛانہِ تَگَن گٔری سۭتۍ، اور اگر نہٕ نٔتیٖجہٕ درٛاو، أسۍ چھِنہ اَکثر بیشتَر کورِ مالٮ۪ن بٕلیم کَران، تَتہِ کیٛازِ چھِنہٕ أسۍ یہِ وَنان زِ شاید چھُنہٕ اَمہِ وَتہِ پَروَردِگارَن میٛانہِ خٲطرٕ اولاد مُقدرَس منٛز تھوٚومُت کِہیٖنۍ، تَتہِ چھِ اَکثر بیشتَر أسۍ ییٚتِچ کَتھ تُلِتھ ہُتھ جایہِ اعتراض کَران، تہٕ غرض وَل قدرِ خیرِہی و شرِہی مِنَ اللہِ تعالیٰ، مےٚ ییٖژ صلٲحیت پَروَردِگارَن دِژمٕژ چھِ سُہ صلٲحیت سٲرٕے اِستعمال کَرٕنۍ، لیکِن یہِ صلٲحیت اِستعمال کَرنہٕ پَتَن چھِ مےٚ ذِمہٕ دٲری بحثیتہِ مُسلمان، بہٕ گژھٕ نٔتیٖجَس پٮ۪ٹھ مُطمعین روزُن، نٔتیٖجہٕ میٛانہِ مرضی مُطٲبِق نیرِ یا نٔتیٖجہٕ میٛانہِ مرضی خِلاف نیرِ، تِکیٛازِ نٔتیٖجہٕ کَڑنٕچ ذِمہٕ دٲری کٔمِس چھِ. اَکثر بیشتَر یِم أزِکۍ بٔڑۍ بٔڑۍ اٮ۪کزام گژھان چھِ اَتھ منٛز چھُ یِہوٚے مَسلہٕ گژھان پَتہٕ، یہِ حظ چھُ گوٚمُت ڈِپرٛٮ۪شنَس منٛز، چھُنہٕ ڈِپرٛٮ۪شنَس منٛز گوٚمُت کِہیٖنۍ، تٔمِس اوس ذہن اَکھ بَنیومُت اَکھ زِ بہٕ کَرٕ یہِ اٮ۪کزام کالِفاے، پَتہٕ آسہِ مےٚ فَلٲنۍ جایہِ گٲڑۍ، فَلٲنۍ جایہِ آسٮ۪م بٔنٛگلہٕ، فَلٲنۍ جایہِ کُرسی آسہِ مےٚ پرٛاران، یِم گٔے مےٚ سٲری فیل، ٹھیٖک، شیطان چھُنہ بَڑٕ خطرناک دُشمَن، سُہ آو نَس مٔشیٖد تھوٚو نہٕ ٹاٹھ ژےٚ کانٛہہ بقایات سٔجدٕ کٔرۍ، حٲصِل کیٛاہ گٔے، چھُنہ وَنان، یہِ چھُنہ سَمجاوان، گَرِکۍ تہِ چھِ اَمہِ ساتَن ذرا حوصلہٕ شِکنی کَران، ژےٚ کیٛاہ سا کوٚر سون وقتٕے ضایہِ، ہُہ چھُ أنٛدرٕ بِچور دۄلابَس منٛز ہٮ۪نہٕ آمُت، مگر نیٚبٕرۍ کِنۍ چھِ فیملی تٔمِس تیوٗت پرٛٮ۪شرایز کَران کہِ سُہ چھُ دَپان بہٕ کیٛازِ چھُس زِندَے، بہٕ کیٛازِ چھُس، اور یِہوٚے سُہ مَرحلہٕ آسان یَتھ مَرحلَس پٮ۪ٹھ اِنسان کُنہِ ساتَن اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن، یہِ چھُ خۄداے سُنٛدُے مُنکِر بَنان، یہِ چھُ بَنان خۄداے سُنٛدُے، مگر مےٚ کوٚر اوٚتانۍ عرض، یُس تہِ پَروَردِگارَن میٛانہِ خٲطرٕ چیٖز طے کوٚر سُہ چھُ خٲرٕے خٲر، وقتی طور چھُ مےٚ باسان سُہ شَر تہِ، تَوَے ووٚن وَل قدرِ خیرِہی و شرِہی مِنَ اللہِ تعالیٰ، اور اِنسان چھُ مِنٹَن منٛز پَنٕنۍ سونٛچ بَدلاوان، بہٕ وَنو تۄہہِ مِثال اَکھ اَمِچ، کَمٕے کال گوٚو اَسہِ ییٚتہِ ٹرٛیفِک ٹھیٖک پَکان، نَتہٕ ٲس نہٕ بَنٛڈپوٗرِس گٲڑیا بَنان، اَتھ ٲس پٮ۪وان کالَے سیٖٹ اَنٕنۍ گَرٕ، مےٚ چھُ سُہ زَمانہٕ تہِ وٕچھمُت ییٚلہِ کالہٕ ٲسۍ بَسہِ پٮ۪وان سیٖٹ اَنٕنۍ گَرٕ، پَتہٕ ٲسۍ صُبحٲے گژھان تہٕ کھَسان بَسہِ، اَدٕ ٲس بَنان سیٖٹ، یِمَن آسہِ نہٕ نَیَن پَتہ کینٛہہ، مگر مےٚ چھُ وٕچھمُت ییٚلہِ شَہرَس پٮ۪وان اٮ۪کزام وٮ۪کزام دِنہٕ خٲطرٕ گژھُن، لۄکٹے ٲسۍ أسۍ تِمَن دۄہَن، یہِ چھِنہ پَتہ اَکٕے گٲڑۍ کھَسہِ یا زٕے گاڑِ کھَسَن، مےٚ چھِ پَتہ میٛٲنِس تاثر واتہِ گٲڑۍ فَلٲنۍ ٹایمہٕ، مےٚ چھُ گژھُن کامہِ، بہٕ واتہٕ کامہِ پٮ۪ٹھ، بہٕ اوسُس دۄہَے کھَسان گاڑِ، بہٕ درٛاس گَرِ کامہِ خٲطرٕ، مگر ماجہِ لٔج کَتھ کَتھ کَرٕنۍ،
بہٕ چھُس مِثال اَکھ یَژھان سَمجاوٕنۍ. مقصدٕچ کَتھا کٔر نہٕ أمۍ مگر اَتھ منٛز گٔے 10 مِنَٹ. اَتھ منٛز گٔے بہٕ ییٚلہِ سٹافَس پٮ۪ٹھ ووتُس گٲڑۍ ٲس گٔمٕژ, مےٚ کھَسہِ نا شَرار, بہٕ گژھٕ نا ماجہِ ناراض کیٛازِ کامہِ دۄہ کوٚرُن زایہِ, وۄنۍ کَرِ صاحب بے عزتی, وۄنۍ دِی نہٕ سُہ کامہِ دۄہ کِہیٖنۍ, وۄنۍ چھُس بہٕ پھٕٹمٕتیو کَٹیو أتی بِہِتھ, وۄنۍ یہِ 2 گٲنٛٹہِ بیٛاکھ, وۄنۍ یہِ 2 گٲنٛٹہِ. مےٚ دوٚپ وۄنۍ کَتہِ بیٚہمہٕ بہٕ گَرِ, وۄنۍ گژھِ مےٚ گَرِ ماجہِ سۭتی لَڑٲے, تہٕ بہٕ کھوٚتُس اَتھ. مگر ہٮ۪متھ ما چھِ گژھنٕچ, تِکیٛازِ دۄہ چھا گوٚمُت زایہِ کِنہٕ کِہیٖنۍ. ٲلۍ کھوٚتُس, اَتہِ چھِ وۄنۍ پٔہرۍ کھٔنٛڈۍ گاڑِ منٛز سَوارِ کَران پانہٕ ؤنۍ کَتھ, دَپان یُس 8 بَجہِ ہٕنٛز گٲڑۍ ٲس تَتھ چھُ گوٚمُت پھَلٲنۍ جایہِ اٮ۪کسِڈٮ۪نٛٹ, وۄنۍ بَدلے سٕٹیشنٕے أنٛدرٕ. شُکُر خۄدایَس کُن موجی آیہِ بٕتھِ, بَدلیس کِنہٕ کِہیٖنۍ. یُس یہِ وٕنہِ سَڈَنلی اوس نہ اوٚتانۍ ماجہِ وُہواں, کیٛازِ مےٚ کوٚرُکھ کامہِ دۄہ زایہِ, دۄنٕے مِنٹَن منٛز کیٛازِ گوٚو تبدیٖلی؟ دۄنٕے مِنٹَن, تِکیٛازِ أمِس باسیٚو کہِ تَتھ منٛز چھُ نۄقصان اوسمُت, پَروَردِگارَن بَچووُس بہٕ تَمہِ نۄقصان, بٕتھِ کُس دِژنَم. اِنسانَس چھُنہٕ چیٖز یِوان سَمٕجھ کیٚنٛہہ, کُنہِ ساتہٕ چھُ پَروَردِگار پَنٕنِس بَندَس محنت کَرنہٕ پَتَن نٔتیٖجہٕ کَم دِوان, اور کُنہِ ساتہٕ چھُ کَم محنت کٔرِتھ نٔتیٖجہٕ زیادٕ دِوان. یوٚتانۍ نہٕ مُکمل اعتماد مےٚ پَنٕنِس پَروَردِگارَس پٮ۪ٹھ آسہِ, میٛانہِ زِندگی منٛز ہیٚکہِ نہٕ قرار یِتھ کِہیٖنۍ. پَتہٕ نَرِ ؤٹِتھ چھُنہٕ بِہُن, یہِ مےٚ ضٲبطہٕ چھُ, یہِ مےٚ وَتھ چھِ, سُہ وَتھ اِختیار کَرٕنۍ چھِ ضٔروٗری. حرکت چھِ مےٚ کَرٕنۍ, حرکت کَر برکت کَرَے, ضٲبطہٕ چھُنہٕ حظ یی, گۄڈٕ چھُ جُملہٕ حرکت کَر, حرکت تَمہِ پَتہٕ چھِ برکت. أسۍ دَپان برکت گٔژھ گژھٕنۍ مگر مےٚ گٔژھ نہٕ حرکت پیٚنۍ کَرٕنۍ, اَتھ نیرِ نہٕ نٔتیٖجہٕ کیٚنٛہہ. حرکت کَر, اور برکتُک مضموٗن چھُ پَروَردِگارَس مَٹہِ تھاوُن. برکت کَرِ پَروَردِگار, سُہ کِتھ پٲٹھۍ کَرِ برکت؟ ہُمِس کٔرٕن برکت کامہِ دۄہ راوروونَس مگر زوٗ بَچونَس, ٹھیٖک. تٔمِس باسیٚو نہ گۄڈنِکِس مَرحلَس پٮ۪ٹھ غلط گوٚو یہِ, نۄقصان گوٚو, مگر دوٚیمِسٕے مَرحلَس پٮ۪ٹھ باسیٚو تٔمِس نہ فٲیدٕ ووت مے, کامہِ دۄہ بَنہِ بیٚیہِ مگر زوٗ بَنہِ نہٕ بیٚیہِ. مِثال خٲطرٕ حظ کَران, مَرِ سُہ پَنٕنہِ وقتہٕ گاڑِ منٛز گژھنہٕ سۭتۍ مَرِ نہٕ سُہ, لیکِن سون ذہن چھُنہ بَنیومُت, سُہ ذہن چھُ اَمی اَندازُک. تہٕ غرض, کوٗشِش کَرو أسۍ سٲری پَنٕنہِ جایہِ زِ میون رٲبطہٕ گوٚژھ میٛٲنِس پَروَردِگار سۭتۍ مضبوٗط گژھُن. حضرت امیٖر کبیٖر رحمہ اللہ, یُس تِہٕنٛز مشہوٗر اَکھ کِتاب چھِ, یِتھ پٲٹھۍ تِہٕنٛز کِتاب اَکھ چھِ مشہوٗر اوراد شریٖف, یِتھَے پٲٹھۍ تِہٕنٛز اَکھ لۄکٕٹ اَکھ کِتاب ہَن, تَتھ چھُ ناو رِسالَے 10 قاعدہ. ذخیٖرت الملوٗک چھِ اَکھ تِہٕنٛز اَکھ کِتاب اَکھ, ذخیٖرت الملوٗک چھِ اَصلی تِمو تشریح پَتہٕ کٔرمٕژ أتھۍ رِسالَے 10 قاعداہَس. تَتھ منٛز چھِ تِمو زِندگی گُزارنٕکۍ 10 اصوٗل بیان کٔرمٕتۍ. تَتھ منٛز چھِ تِم اَکھ اصوٗل بیان کَران, اَتوکُل, اعتماد کٔمِس پٮ۪ٹھ؟ پَروَردِگارَس. پَتہٕ تِم بیٛاکھ اَکھ اصوٗل تَتھ منٛز ذِکِر کَران, سُہ گوٚو اَتوبہ. بہٕ کَرٕ وۄنۍ کَتھ ختم. اَتوبہ, نَدامَت, نَدامَت, نَدامَت. پَتہٕ چھِ تِمو اَتھ ذخیٖرت الملوٗکَس منٛز اَتھ وضاحت کٔرمٕژ, اور یِتھَے پٲٹھۍ اِمام نووی رحمہ اللہ ریاض الصالحیٖنَس منٛز تہِ تھوڑا سا اِشارٕ کوٚرمُت. یُس مےٚ ٲدۍ کوٚر عرض, اِنسان چھُ پَنُن مُستقبِل تَمِچ ترتیٖب بَناوان پَنٕنِس پاسٹَس پٮ۪ٹھ نظر ترٛٲوِتھ ترٛٲوِتھ, اور پاسٹ چھُنہ دیٖنی اعتبار کمزور. میون پاسٹ چھُ دیٖنی اعتبار, بہٕ چھُس مُستقبِل تہِ أتھۍ پٮ۪ٹھ بَناوان. بہٕ چھُس, اَتھ ووٚن پَروَردِگارَن, لا تقنطوا من رحمت اللہ, میٛانہِ رحمتہٕ نِش مہٕ گٔژھِو نا اُمید. یُس یہِ ماضی وٕچھِتھ مُستقبِلٕچ تعمیٖر کَران چھِ, یہِ چھُ اَکثر بیشتر اِنسانَس نا اُمیٖدی منٛز دٲرِتھ دِوان. مےٚ چھِ کٔرمٕتۍ 10 ؤری زایہِ, مےٚ چھِ کٔرمٕتۍ 30 ؤری زایہِ, مےٚ چھِ کٔرمٕتۍ 10 ؤری زایہِ, مےٚ چھِ سٲرٕے کالیج لایف زایہِ گٔمٕژ, وۄنۍ کیٛاہ اَنہِ مےٚ نوٚمو 5 ؤریو سۭتۍ. یہِ شیطان سُنٛد خطرناک حربہٕ, شیطان سُنٛد خطرناک حربہٕ چھُ یِہوٚے کہِ سُہ چھُ أمِس اِنسانَس پَروَردِگارَس نِش یا تہِ مُتنفِر کَران, نَتہٕ نا اُمید کَران. کُنہِ ساتہٕ کَرٮ۪س مُتنفِر اور کُنہِ ساتہٕ کَرٮ۪س نا اُمید. تہٕ حضرت رحمہ اللہ, حضرت امیٖر کبیٖر رحمہ اللہ چھِ اَتھ منٛز 3 چیٖز لیکھان. گۄڈنیُک چیٖز لیکھان تِم, اَن نَدامہ,
علامہ کانہ یا علامہ سارہ، یہِ گوٚمُت چھُ تَتھ پٮ۪ٹھ نَدامَت کَرٕنۍ کٲنٛسہِ برونٛٹھ کَنہِ نہٕ پَروَردِگارَس برونٛٹھ کَنہِ، چھَنہٕ وَننٕچ ضوٚرَتھ کٲنٛسہِ، چھَنہٕ وَننٕچ ضوٚرَتھ. اَن نَدامہ گوٚو نہ. اَمہِ پَتَن چھُکھ دوٚیِم جُملہٕ ووٚنمُت، الاجتناب عن اسباب المعصیہ، کہِ مےٚ یہِ خرٲبی گٔے اَمیُک بُنیٲدی وجہ کیٛاہ بَنیو؟ تِکیٛازِ بہٕ اوسُس نہٕ زٮ۪نہٕ گَری مُجرِم، بہٕ کَم چیٖزَن بَنووُنَس پَروَردِگار سُنٛد مُجرِم، یہِ چھُ مےٚ پانَس پَتہ. الاجتناب عن اسباب المعصیہ، بہٕ کیٛازِ گوس پَروَردِگارَس نِش دوٗر، حضرت رسول اکرم صلی اللہ علیہ وسلم نِش دوٗر، تَمیُک وجہ کیٛاہ بَنیو؟ اَتھ پٮ۪ٹھ کَرٕ بہٕ غور، اور غور کَرنہٕ پَتَن کَرٕ بہٕ یہِ چیٖز پانَس نِش دوٗر کَرنٕچ کوٗشِش، یہِ تہِ چھُنہٕ مےٚ تام. اور ترٛیِم جُملہٕ فرمووُکھ، سُہ گوٚو الرجا، وۄمید. ییٚلہِ میون غور کوٚر، ییٚلہِ مےٚ نَدامَت اِختیار کٔر، مےٚ چھُ پوٗرٕ یقیٖن تھاوُن زِ میٛانہِ پَروَردِگارَن کوٚر مےٚ معاف، تِکیٛازِ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، اتائب من الذنب کم لا ذنب لہو، ییٚمہِ نفرَن وَژھِ ؤنجہِ پنٛنٮ۪ن گۄنہَن معٲفی مٔنٛجۍ، تٔمِس پَزِ یقیٖن تھاوُن بہٕ بَنیوس وۄنۍ تیُتھ زَن نہٕ مےٚ کانٛہہ گۄنہٕے کوٚرمُت چھُ. کَمَن لا ذنب لہو، یہِ چھُ مُبارک زبٲنہِ درٛامُت جُملہٕ، یہِ چھُنہٕ اَپُز جُملہٕ. الرجا، اُمید. مولانا روم رحمہ اللہ چھُ مثنوی منٛز یہِ مضموٗن اَکہِ انداز لیوٚکھمُت، ذِکر حق آمد غزا این روح را، مرحم آمد این دِلے مجروح را. یہِ ہٮ۪کہٕ بہٕ سَمجٲوِتھ تۄہہِ درٛاتہِ سۭتۍ، درٛوت زٲنِو تُہۍ سٲری. آز چھُنہٕ تَمِچ کٲم کہِ، البتہ ہردَس منٛز چھِ دانہِ لوننَس منٛز زَبردست دَباو آسان، وۄنۍ مۄکلووُکھ تِم زٔمیٖن، مۄکلٲے وۄنۍ بَنڈپورکیو تہِ، نَتہٕ ٲسۍ دانہِ زٔمیٖن اوس بَنڈپوٗرِس منٛز واریاہ زیادٕ، اور اَتھ ہردَس منٛز اوس نہٕ نَفر بَنایتہِ کِہیٖنۍ، اِسلیے اوس پٮ۪وان ایم ایس سی وٲلِس تہِ زٔمیٖن ڈوٗرِس منٛز گژھُنُے، اور اَکثر بیشتر دانہِ لونان لٲنۍ کِژھ ژھٮ۪نا کھوورِ اَتھٕچ ٲس حظ ژھیٚنے کِس، گژھِ ہے بِچور دَوا لاگنہِ، مول کَتہِ دِیَس وۄتھنہٕ، دَپٮ۪س نَفر پھُٹ تہٕ دۄہ مۄکلیو، نَفر گژھِ نہٕ پھُٹُن، وۄنۍ چھِ پَکھ وارٕ وارَے چھُنہٕ حظ چانہِ سۭتۍ ہٮ۪مَت بَڑان، وۄنۍ چھُ اَسہِ سُہ خوٗن یِوان، دوٚپمَس تُل ڈورِ منٛزٕے دَجہِ پیوٗنٛتا اَکھ، چھُس نہٕ تُلان. یہِ چھُ ایم ایس سی ایٚگرِکَلچَر، أمۍ بِچٲر پٔرمٕژ ایم بی بی ایس کَران، أمۍ سٕنٛدِ علمہٕ حِساب چھُ یہِ ظُلُم، أمۍ سٕنٛدِ علم مگر ٹوٹھ دی سا دُکانَس پٮ۪ٹھ گژھنہٕ، دوٚپمَس أتی کَرُس، سُہ دِیَس کیٛاہ چھِ تانۍ دَجہِ پیوٗنٛتا زٲلِتھ، ترٛایَس أتی تہٕ کَرٮ۪س گَنٛڈ تَمی ڈورِ منٛز خراب گٔمژٕ دَجہِ سۭتۍ، اَتھ گژھِ نا اِنفٮ۪کشَن گژھِ حظ، مگر کیٛازِ کوٚرُتھ؟ دوٚپنَس ہے یہِ چھُنا کامہِ چار چھُ، یہِ ساروِیو ہَمسایو مۄکلو لٲنِتھ، أسی روٗدۍ ییٚتی، مۄکلو یِمو لٲنِتھ، دۄیہِ دُہۍ گٔنٛڈِتھ، ترٛیٚیہِ دُہۍ ؤٹِتھ، گٔے نہٕ وۄنۍ خۄش یِم، وۄنۍ گوٚو یہِ نظر دِنۍ یَتھ اَتھَس کیٛاہ دٔلیٖل گٔمٕژ، اَتھ چھُ گوٚمُت جِناب اِنفٮ۪کشَن ٹھیٖک پٲٹھۍ، تہٕ گوٚو یِمو ڈاکٹرَس نِش میڈِکَلَس سۭتۍ، دوٚپُن ہے ژےٚ چھُکھ پوٚرمُت لیوٚکھمُت، یَتھ کیٛاہ چھُ یہِ کوٚرمُت؟ دوٚپمَس ہے کامہِ چار اوس نہ، ہے یہِ بَلاے چھا کَران یَتھ، ژٕ وٕچھ یَتھ گوٚمُت کیٛاہ چھُ، اَن پَڑھ اگر کَرِ ہیٚس تہٕ چَلہِ ہے، مگر ژےٚ چھُکھ پوٚرمُت لیوٚکھمُت، ہے وۄنۍ کَرُس علاج، وۄنۍ پَر واز زیادٕ کینٛہہ، تہٕ لوگ تٔمۍ علاج کَرُن، سُہ کَرِ سُہ واش اَتھ تِم بیٚٹاڈیٖن سۭتۍ، تہٕ بیٚیہِ لاگٮ۪س دَوا، بیٚیہِ دِیَس کیپشوٗل اِنفٮ۪کشَن کَنٹرول کَرنہٕ خٲطرٕ، أمۍ کھیٚزِ 3 دۄہَن، پَگاہ ییٖزِ بیٚیہِ ڈرٛیسِنٛگ 2-4 کَرنہِ، چھَس نہٕ حظ تۄہہِ مہ کھٔژوٕ نِنٛدٕر؟ صُبحَس گوٚو یہِ بیٚیہِ ڈرٛیسِنٛگ کَرنہِ، کٲلکٮ۪تھ بیٚیہِ، دۄیہِ دُہۍ ترٛیٚیہِ دُہۍ چھِ کَران ڈرٛیسِنٛگا ڈرٛیسِنٛگا، تہٕ 5 دۄہَن کھیٚیِم تِم اٮ۪نٹی بَیاٹِک، أمۍ دوٚپ وۄنۍ کھیٚزٮ۪ن کیپشوٗل کینٛہہ، مگر ڈرٛیسِنٛگ پٮ۪ن بیٚیہِ اَتھ کَرٕنۍ، 2-4 دۄہ گٔے بیٚیہِ تہٕ چھُ یہِ کَران ڈرٛیسِنٛگا ڈرٛیسِنٛگا، یہِ چھُ گژھان پہاڑ کھنٛڈ بیٚہمَتھ یِوان واپَس. آز گوٚو یہِ دٔہِم ڈرٛیسِنٛگ کَرنہِ، أمِس چھَنہٕ وۄنۍ بٲتٕل تہِ وَنہِ گٔمٕژ، أکِم بٲتلہِ منٛز دَوا کَڑان، چھُس نہ، أمِس چھِ تِم کٮ۪نچی تہِ پَتہ لَگہِ یہِ کِتھ پٲٹھۍ ژَٹان یہِ. یُتھُے آز أمِس بیٚٹاڈیٖن واش کوٚرُکھ، یہِ چھوٚلُکھ أمِس، أمِس حظ اوس تَتُر، أمِس اوس تَلُن اَتھ، یہِ بامبریو ہیوٗ، مگر چھُ برداشٕے کٔرِتھ، أمِس لوگُکھ دَوا، أمِس ووٚتھ پھٕہ نیار اَتھ، ٹھیٖک. یہِ چھُ وٕچھان أمِس، دَپان چھِس ہے ڈاکٹر صٲب یَتھ کیٛاہ گوٚو آز، بیٚیہِ دَگہِ مورنَس، وَنٮ۪س نہ، سُہ چھُ دَپان مُبارک چھُ، دوٚپمَکھ کَتھ، شوٹھَس چھِ دٲر دَزان، سُہ چھُ وٕچھناوان اَتھ، أمِس چھِنہ دَگ اَتھ، دوٚپمَس ژٕ کَر برداش، ژٕ تھاو یِتھَے پٲٹھۍ، دوٚپمَس ہے بہٕ موٗدُس دَگہِ سۭتۍ،
یِمو اوس ایٚکٕسپایر گوٚمُت دَوا، وۄنۍ ہاینٲے پَنُن علم. اَتھ منٛز اوس دَوہَس کینٛہہ مَسلہٕ نہ، ژٕ مہٕ کَر ٹھیٖک، ژٕ بوز کَتھ، آز تام اوس میون دَوا صرف اِنفیٚکشَن دوٗر کَران، سُہ اوس نہٕ زخمَس پٮ۪ٹھ اَثر کَران وٕنۍ، اِنفیٚکشَن چھُ مۄکلیومُت، زخمَن روٚٹ آز دَوا. یہِ دَگ کَرنُک مطلبٕے گوٚو یہِ کہِ زخمَن روٚٹ دَوا. وۄنۍ چھِ أمِس پیشَنٹَس زٕ وَتہٕ، نمبر اَکھ أمۍ سٕنٛز کَتھ مٲنِتھ یہِ دَگ برداشت کَرٕنۍ، نمبر زٕ أمۍ سٕنٛز کَتھ لَتہٕ مۄنٛڈ کٔرِتھ یہِ ڈرٛیسِنٛگ نٮ۪بر کَڑٕنۍ، أمِس بٕتھِس لَگاوُن گژھُن گَرٕ. اگر أمۍ دوٚیِم وَتھ اِختیار کٔر، أمِس گژھِ نوٚو اِنفیٚکشَن، یہِ زخم گژھِ نہٕ ٹھیٖک. أمِس کیٛاہ چھِ عقل مٔنٛدی؟ یِہوٚے اوٚڑ گٲنٛٹہ پرٛٮ۪تھ دۄہ دۄن ژۄن دۄہَن یہِ دَگ برداش، یوٗتاہ زخم سۄن خبر نیٚنٛدٕر ما کھٔژ. ٹھیٖک یِتھَے پٲٹھۍ یُس وٕنکیٚنَس اَسہِ دِلہٕ دٮ۪ماغَس منٛز شروٗع کٔرمٕژ کَتھِ مُطٲبِق دَگ چھِ، مےٚ کیٛازِ نہٕ بروٗس پَروَردِگارَس پٮ۪ٹھ، مےٚ کیٛازِ نہٕ بروٗس رسوٗلیا کٔرمٕژ آسان پٮ۪ٹھ، دَگ چھَنہٕ أنٛدٕرۍ کِنۍ. یہِ دَگ آسٕنۍ چھِ ایٖمانٕچ دٔلیٖل. البتہ وۄنۍ چھِ اَتھ علاج کَرُن، وۄنۍ چھِ اَتھ کَرُن علاج. کیٛاہ چھُس؟ أمۍ سٕنٛزٕے یاد، أمۍ سٕنٛزٕے یاد. اَتھ یاد کَران کَران اَکثر بیشتر وۄتھِ نہٕ ییٚتہِ کٕہٕنۍ تھوٚد نہ ؤتھزیو کانٛہہ، اَکثر بیشتر نارمَل زِندگی گُزاران، یِتھُے نٮ۪مازِ منٛز چھِنہٕ یِوان، سورُے پٮ۪وان چھُ یاد، اور پَتہٕ چھُ آن لاین فتوا گژھان جٲری مےٚ تہٕ میٲنِس دٮ۪ماغَس، ہے بہٕ کیٛاہ چھُس کَران، یہِ اِمامَس پٔتۍ کِنۍ نٮ۪ماز پَران وٕچھان کیٛاہ چھُس گژھان، مٔشیٖدِ منٛز جُمعہ پَران پَران چھُس بہٕ نٮ۪ماز پَران، اِمام صٲب چھُ قۄرانہِ شریٖف پَران، بہٕ چھُس بوزان تہِ کَنَن منٛز، مگر میٛانٮ۪ن نظرَن منٛز چھُ بدل بدل سیٖن پَکان. بہٕ چھُس سوال پِرٛژھان بہٕ کیٛاہ کَران یہِ، مےٚ چھُ فوراً جواب یِوان گۄناہ کَران. بہٕ چھُس فوراً سوال کَران مےٚ کیٛاہ پَزِ کَرُن، مےٚ چھُ فوراً جواب یِوان مےٚ پَزِ گۄڈٕ پَنُن پان نٮ۪برٕ کَنۍ ٹھیٖک کَرُن، تِکیٛازِ یہِ گوٚو مذاق پَروَردِگارَس کَرُن. یِم چھِ تِم حالات یِمہٕ گۄناہ گار زِندگی پَتَن عموٗمَن عِباداتَن منٛز اَسہِ سارنٮ۪ن حٲوی گژھان چھِ. یُتھُے یہِ نٮ۪بر درٛاو نہ، یُتھُے یہِ اگر یہِ نٮ۪بر درٛاو ییٚمہِ خٲطرٕ زِ مےٚ چھُ نٮ۪برٕ کَنۍ پَنُن پان ٹھیٖک کَرُن، یہِ گوٚو تی کہِ أمۍ لَگٲو ڈرٛیسِنٛگ ڈاکٹرَس واپَس، اَتھ چھُ علاج أتی، اَتھ چھُ علاج. نہ حظ مےٚ نہ حظ چھُے نہٕ مَزَے یِوان، مےٚ نہ حظ چھُے نہٕ مَزٕ کَتہِ یی، دود چھُنہ، یوٚتانۍ نہٕ دود ٹھیٖک گژھِ توٚتانۍ یی نہٕ مَزٕ، مگر یوٚتانۍ نہٕ مَزٕ یی توٚتانۍ چھُنہٕ علاج ترٛاوُن، اور پَتہٕ بَنہِ یِہوٚے علاج غذا. گۄڈٕ چھُ یہِ علاج، اَتھ علاجَس سۭتۍ چھِ ڈاڈ کَرٕنۍ، اور علاج چھُ ہمیشہِ ٹیوٚٹھُے پانَس آسان، اَتھ منٛز چھَنہٕ لَذت یِوان، چاشنہِ یِوان. یہِ مُختلِف اَندازو سَمجاوَن یِم یِن، یِم خیالات یِن، یِم حالات یِن، یِم سونٛچ یِن، اَتھ منٛز چھُنہٕ بامبرُن آسان. اَتھ چھِ وَنان پرٛٲنۍ بُزرگ، دِل چھُ نیشنَل ہاے وے، دِل چھُ، اَتھ پٮ۪ٹھ پَکہِ نہ پرٛٮ۪تھ کانٛہہ، ژٕ کُس رُکاوہَن، تِم ہٮ۪کہٕ ہن رُکٲوِتھ کانٛہہ، پایدٕلۍ تہِ پٔکۍتَن نَفر، چاروٲے ہٮ۪تھ پٔکۍتَن، کانٛہہ گنٛدٕ جانوَر پٔکۍتَن، بٔڑ گٲڑۍ پٔکۍتَن، لۄکٕٹ گٲڑۍ پٔکۍتَن، ژٕ پَکھ تہٕ پنٛنہِ سایڈٕ، ژٕ پَکھ. یہِ دِل تہِ چھُ میون یُتھُے، بہٕ پَکَس پنٛنہِ سایڈٕ، اَتہِ یِن واریاہ، اَتہِ یی کُنہِ ساتَن دُکان، کُنہِ ساتَن بیرٕ، کُنہِ ساتَن باغ، کُنہِ ساتَن کالیج لایف، کُنہِ ساتَن خبر کیٛاہ. اَکھ گوٚو بہٕ اَنَن، بیٛاکھ گوٚو پانَے بہٕ ما چھُس اَنان، تِکیٛازِ تیٚلہِ ما پھیرِ ہے مےٚ، یُس مےٚ یہِ پھیران چھُنہ بہٕ چھُس نہٕ پانہٕ اَنان کہِ یہِ چھُ یِوان، مےٚ چھُنہٕ اَتھ کُن زۄن تھاونٕچ ضروٗرت، یہِ پَکہِ وارٕ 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 وارٕ، یہِ روزِ کینٛژَس کالَس، اَمہِ پَتہٕ گژھِ یہِ پانَے ٹھیٖک. ٹھیٖک کَرنٕچ چھَنہٕ ضوٚرَتھ اَتھ، مگر ٹھیٖک کَمہِ سۭتۍ گژھِ؟ ییٚلہِ بہٕ ڈاڈ کٔرِتھ روزٕ أتھۍ اعتمادَس پٮ۪ٹھ. یہِ بیٛاکھ مِثال ہٮ۪کو بہٕ تۄہہِ ؤنِتھ، یَتھ چھِنہ مُختلِف جایَن گاڑٮ۪ن ہوٗنۍ دوران پَتہٕ، تۄہہِ منٛز کُس چھُ آز تام بۄن ووٚتھمُت یِمَن ہوٗنٮ۪ن ژَلراونہٕ خٲطرٕ؟ کانٛہہ ووٚتھا؟ تِکیٛازِ سُہ کھَسی نہٕ واپَس تورٕ، بٔلکہِ شیٖشہٕ کھالان ہیوٚر، سپیٖڈ چھِ کَران ہَنا تیز پَہنَس تاکہِ یہِ ایریا مۄکلہِ، شامَس یِمو بیٚیہِ اَپٲری واپَس، یِمَے دورَن بیٚیہِ ہوٗنۍ، دوٚپُن اَمہِ وَرٲے ما چھِ وَتھٕے کانٛہہ، اَمہِ وَرٲے چھَنہٕ گَرٕ گژھنہٕ وَتھ، اَمہِ وِزِ کیٛاہ کَرو؟ کھالو شیٖشہٕ ہیوٚر پانَس دۄن ژۄن وے، اَگستَے چھُ نہ حظ اَتہِ مارنہٕ یِم ہوٗنۍ، اِسلیے کھال ژٕ برونٛٹھ پانَس، پَتہٕ ترٛاوو برونٛہہ کَنہِ یَلہٕ، یی چھا کَران؟ ٹھیٖک یِہوٚے حال چھُ یِمَن اِنہٕ والٮ۪ن بَدگُمٲنِیَن مُتعلِق، اِنہٕ والٮ۪ن بُرٕ خیالاتَن مُتعلِق،
اِنہٕ والٮ۪ن مُختلِف یِمَن احوالَن مُتعلِق زِ پَنٛنِس ٹرٛیکَس پٮ۪ٹھ روزُن پَکان، سُہ چاہے نِمازِ ہُنٛد ٹرٛیک چھا، تِلاوتُک ٹرٛیک چھا، شرمو حیُک ٹرٛیک چھا، یُس أمۍ سَتایہِ، اَمہِ منٛز چھُنہٕ بۄن وَسُن، تِکیٛازِ یُتھُے بہٕ بۄن ووتُس اِنفٮ۪کشَن گژھِ بیٚیہِ، مےٚ چھُ أتھۍ پٮ۪ٹھ روزُن، اور سَتاوان روزِ، سَتاوان یہِ جنٛگ روزِ جٲری، یہِ جنٛگ روزِ، یہِ جنٛگ چھَنہٕ آز گٔمٕژ شروٗع، یہِ آسہِ میٛٲنۍ ٲخری کَتھ، یہِ جنٛگ روزِ جٲری مَرنہٕ کِس دَمَس تانۍ. مِشکات شریٖف چھُ یِمو پٔرمٕژ علماو کِتاب، تَمہِ کِس کِتاب المانَس منٛز چھِ اَکھ رِوایت تِمو نقٕل کٔرمٕژ، حضرت رسوٗل اکرم صلی اللہ علیہ وسلمو فرمو، ییٚلہِ تہِ بَچہِ زٮ۪وان چھُ، ییٚلہِ تہِ بَچہِ مامِن مولوٗدِن یوٗلد اِللا یمسُہُ شیطان، تٔمِس شیطان ژوٗنٛٹھ ہٮ۪وان، تٔمِس شیطان نیُک دِوان، تٔمِس شیطان دوٚگ لایان، بَچہِ چھُنہٕ زٮ۪نہٕ وِزِ وَدان، اگر نہٕ سُہ وَدِ تٔمِس چھُ زورٕ وَدناوان، چھُس نہ حظ، اگر نہٕ بَچَن زٮ۪نہٕ وِزِ وَدُن لوٚگ کِہیٖنۍ، تٔمِس چھُ تَلہٕ پَتٮ۪ن پھَش دِوان، تٔمِس چھِ کَمرَس پھَش دِوان، نَشہِ تہِ پَمپ کَران، یہِ گوٚژھ کُنہِ پٲٹھۍ وَدُن، سُہ یُتھُے اَکھ وَدَن چِکَٹ تُہۍ چھُو نٮ۪برٕ کَنۍ مِٹھٲے بٲگراوان، ہے ییٚمہِ وَدُن لوٚگ أمۍ کوٚر اعلان شوٹھ چھُ زِنٛدٕ، شوٹھ چھُ اَتھ وَدنہٕ کِس اعلانَس پٮ۪ٹھ سٲری مِٹھٲے بٲگراوان، أمۍ کوٚر اعلان یہِ چھِ سٲنۍ میڈِکَل وٲلۍ وَنان نہ حظ، ٹھیٖک چھُ، یہِ ہٮ۪کہٕ مطلب ٲسِتھ. بیٛاکھ مطلب چھِ عارِف لیکھان کہِ اوٚتانۍ یُس یہِ بَچہِ اوس 4 رٮ۪تھ پَتہٕ، اَکھ ہَتھ 20 دۄہ کَمپٕلیٖٹ گژھنہٕ پَتہٕ چھُکہِ أمِس چھُ روح گژھان اَتھ منٛز کَمپٕلیٖٹ، أمِس چھِ پٮ۪وان غذہٕچ ضٔروٗرت، سُہ غذہٕچ ضٔروٗرت پوٗرٕ کَرنہٕ خٲطرٕ چھُ پَروَردِگارَن نِظام بَنومُت زِ ماجہِ ہِنٛدِ رحمَس چھَنہٕ رَگ اَکھ تُجمٕژ، سُہ چھَنہٕ جوٗڑمٕژ بَچَس تٔنِس سۭتۍ، اور اَپٲرۍ چھُ أمۍ سٕنٛدِ ماجہِ ہُنٛد غذا سُہ پَتہٕ کُنہِ خاص لِکوِڈَس منٛز تبدیٖل گٔژھِتھ أمِس سَپلاے گژھان، ییٚلہِ یہِ زٮ۪وان چھُنہ أمِس چھُنہ گۄڈٕنٮ۪تھ یِہوٚے فُڈ پایپ کَٹ ژھٕنان کٔرِتھ، تَتھ چھِ وَنان نَن ژَٹٕنۍ، یہِ چھُ لَگان خۄدا صٲبَس وَدُن بُکمَن ظٲلمَن سوٗزتَس، بُکمَن ظٲلمَن یِمو نِیو گۄڈٕنٮ۪تھٕے کیٛاہ ژٔٹِتھ، رِزقٕے نِیوہَم ژٔٹِتھ، تورٕ جواب ژَمبَر فِکِر کہِ ژٕ مٔژ رٔٹِن أچھ تہِ کِہیٖنۍ، مےٚ چھِ اَکھ فُڈ پایپ ژٔٹ یِمو، مےٚ چھِ 2 ٹیوٗب فُل تھٲیمٕتۍ کٔرِتھ، یُتھُے یہِ ماجہِ ہٮ۪س یِوان چھُ تٔمِس چھُ گۄڈنیُک بَچہٕ، سُہ چھُ فوراً وَنان بَچہٕ أنۍ تو نہٕ مےٚ، مےٚ کھوٚت سیٖنَس چار، تٔمِس نہٕ تجرُبَے چھُنہٕ آز تانۍ بَچَس دۄد دِنُک، مگر تٔمِس کِتھ پٲٹھۍ گوٚو یہِ اوٚوَر فٕلو اَتہِ کہِ أمِس چھُ دَباو یُس باسان، یُتھُے تٔمِس ہٮ۪س یِوان چھُ سُہ چھُ فوراً ژھانڈان بَچہِ أنۍ تو یوٗرۍ دِیے ژٕ مےٚ، سُہ دِیہِ نِظام پَروَردِگارَن بَنومُت. لیکِن حدیٖث پاک چھِ اَسہِ وَنان کہِ حضرت نبی علیہ السلام فرمو، ییٚلہِ بَچہِ زٮ۪وان چھُ أمِس چھُ شیطان دِوان نیُک، کیٛاہ چھُس دِوان، ژوٗنٛٹھ ہٮ۪وان، زیٖر کَران، اور دَپان چھُس بوزٕ جنٛگ گوٚو شروٗع، جنٛگ گوٚو ژےٚ تہٕ مےٚ، ژےٚ تہٕ ہُہ چھُ شیطان اور بہٕ چھُس اِنسان، بہٕ چھُس نہٕ چوٗنٛکہِ بَندٕ، کٔمۍ سُنٛد، پَروَردِگار سُنٛد، پرٛٲنۍ چھِ دُعا وٕنہِ تہِ کَران، خۄدایہِ تَمہِ وِزِ کٔرۍزٮ۪م یٲری ییٚمہِ وِزِ شیطان آسٮ۪م لَمان ایٖمانَس مَلکُرمَتھَن منٛز جانَس، چھُنہ پرٛٲنۍ پرٛٲنۍ کَران دُعا، یہِ چھُنہٕ صِرف مَرنہٕ وِزِ ایٖمانَس لَمان کیٚنٛہہ، یہِ چھُ پوٗرٕ زِندگی ایٖمانَس لَمان، اور شروٗعات چھِ گژھان أتی پٮ۪ٹھ، کَتہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ بَچہٕ زاو، زِندٕ زاو، اَمہِ پٮ۪ٹھَے چھِ یہِ لَمہٕ لَمہٕ شروٗع گژھان، چوٗنٛکہِ بَچپَن کٮ۪ن 8-10 ؤرۍ یَن چھِنہٕ أسۍ مُکلف تہِ آسان کِہیٖنۍ، اِسلیے چھِنہٕ أمۍ سٕنٛدۍ اثرات یا أمۍ سٕنٛدۍ اثرات یِم اَسہِ پٮ۪ٹھ حٲوی گژھان چھِ تَتھ پٮ۪ٹھ چھَنہٕ شریعت کانٛہہ حُکُم تہِ نٲفِظ کَران، مگر بٲلِغ گژھنہٕ پَتَن چھُ یہِ کُنہِ ساتَن مےٚ پٮ۪ٹھ حٲوی گژھان، کُنہِ چھَس بہٕ أمِس پٮ۪ٹھ حٲوی گژھان، یہِ جنٛگ روزِ کَشمکَش، ییٚلہِ یہِ کَشمکَش جٲری روزِ تیٚلہِ چھُ مُمکِن ماحول موٗجوٗب روزِ نہٕ عِباداتَن زیادٕ مَزٕ کِنہٕ روزِ، ماحول چھُنہ تَمہِ اَندازُک، یہِ چھُ مُمکِن زِ پَنٕنہِ کَمزوٗری اعتبار یی نہٕ اِنسانَس عِباداتَن منٛز سُہ لَذت کِہیٖنۍ یُس لَذت سُہ کِتابَن منٛز پَران چھُ، کِتابَن منٛز پَران، مگر اَمہِ باوجوٗد چھِ مےٚ نظر کَتھ پٮ۪ٹھ تھاوٕنۍ، میٛانہِ خٲطرٕ حُکُم کیٛاہ چھُ، ڈیوٗٹی دِ، ڈیوٗٹی مَزٕ یی تہٕ ٹھیٖک، مَزٕ یی نہٕ کیٚنٛہہ تہٕ پَرواے چھُنہٕ کیٚنٛہہ، ژٕ کَر کٲم صِرف ییٚمہِ خٲطرٕ مےٚ دِژا ڈیوٗٹی کِنہٕ نہ، ڈیوٗٹی دِژٕم الحمدُاللہ، مَزٕ آم نہٕ کیٚنٛہہ تِکیٛازِ سُہ اوس نہٕ میٛٲنِس اِختِیارَس منٛز، مَزٕ آم نہٕ کیٚنٛہہ تِکیٛازِ سُہ اوس نہٕ میٛٲنِس اِختِیارَس منٛز، مَزٕ خٲطرٕ گژھِ نہٕ اِنسان بَندگی کَرُن کیٚنٛہہ، بَندگی چھِ کَرٕنۍ پَروَردِگار سُنٛد حُکُم زٲنِتھ، مَزٕ آو یہِ چھِ نعمت تٔمۍ سٕنٛز، مَزٕ آو نہٕ کیٚنٛہہ مگر توتہِ چھُس بہٕ عبادت کَران، توتہِ چھُس بہٕ عبادت، اگر یہِ کَتھ تھوڑا سا آسہِ گوٚبٕے پَہنَس گٔمٕژ، اگر یہِ کَتھ ذہنَس منٛز روزِ، مُختلِف یِم اِشکالات کُنہِ ساتہٕ ذہنَس منٛز ایٖمانَس مُتعلِق، پنٛنہِ زِندگی مُتعلِق، پنٛنہِ اِنواجی زِندگی مُتعلِق، اور بار بار چھُ چوٗنٛکہِ ماہِ مُبارک چھُ اِنوول، قۄرانہِ پاکٕچ تِلاوت کٔر، اور خاص پٲٹھۍ تھوٚو پَنُن اَکھ ذہن اَکھ بَنٲوِتھ، تِلاوت کَرو احتمام سان، یِہُس کٔرِو تُہۍ تَے
زِ کَم اَز کَم آسو أسۍ أکِس رُکوَس ترجم وٕچھان، بہٕ وٕچھ ہا میون پروردِگار کیٛاہ چھُ مےٚ وَنان، بہٕ وٕچھ ہا میون پروردِگار بحثو خٲطرٕ نہٕ کینٛہہ، سٹیٹس چینج کرنہٕ خٲطرٕ نہٕ، تمہِ خٲطرٕ تہِ بدل کینٛہہ چیٖز، بہٕ وٕچھ ہا أکِس رُکوَس منٛز کیٛاہ چھُ وَنان قرآنہِ مجیٖد مےٚ، صرف ترجم، اگر نہٕ تفسیٖر پَرو کِہیٖنۍ ترجم ہٮ۪کو نہ پٔرِتھ أسۍ کٲشِر پٲٹھۍ، اُردو پٲٹھۍ، انگریٖزی پٲٹھۍ، بیٚیہِ کُنہِ زبٲنۍ منٛز، وٕچھ ہا اتھ منٛز کیٛاہ چھُ وَنان مےٚ خۄدا صٲب، تِکیازِ قرآنہِ پاک کٔمِس خٲطرٕ چھُ، میانہِ خٲطرٕ چھُ، یہِ سانہِ خٲطرٕ، مگر بہٕ پَرٕ نہٕ کیٚمہِ اندازٕ، یہِ چھُ میانہِ خٲطرٕ، زیادٕ مُشکِل چھُنہٕ کِہیٖنۍ، آرام سان ہیٚکہِ اِنسان، چھِ 530 رُکوٗ لۄکٕٹۍ بٔڑۍ، آرام سان اِنسان اگر اکھ اکھ زٕ رُکوٗ وٕچھِ، زیادٕ مُشکِل چھُنہٕ کینٛہہ، نٔیِس رمضانَس تانۍ آسہِ سورُے کَم قرآنہِ پاک مُکمل گوٚمُت، نٔیِس یِنہٕ وٲلِس رمضانَس، تَتھ منٛز چھِ پَتہٕ تبدیٖلی یِوان، ییٚلہِ تبدیٖلی قرآنُک ترجم سَمجھن وول اِنسان چھُ، حالاتَن ہُنٛد شِکار گژھِ مگر دِل راوِ نہٕ تٔمِس کینٛہہ، کمزوٗری یِن، فاینانشلی کرٛایسِس گژھن تٔمِس، صحتٕکۍ مسٲیِل ہٮ۪کَن گٔژھِتھ، مگر تٔمۍ سُنٛد دِل آسہِ مُطمعین تیٚلہِ ییٚلہِ مےٚ قرآنہِ پاکَس سۭتۍ لگاو آسہِ، اور یِہوٚے لگاو کَرِ مےٚ پَتہٕ سُہ کیفیت عطا ییٚمہِ کیفیت سۭتۍ مےٚ پروردِگارَس ربط مضبوٗط گژھِ اور حضرت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ رِشتہٕ مضبوٗط گژھِ، اللہ تعالیٰ بوٗزِن یِم مُنتشِر کَتھٕ یِن مےٚ تہِ سَمٕجھ، اللہ تعالیٰ بوٗزِن یِم مُنتشِر کَتھٕ یِن تۄہہِ تہِ سَمٕجھ، بہٕ کَرٕ سٮ۪ٹھاہ شُکریہ تۄہہِ سارنِیَن ہُنٛد یِمو ییٚمہِ پروگرامُک سَنٛز کوٚر، اللہ تعالیٰ کٔرنو پنٛنیو غٲبہٕ کیو خزانو منٛز نعم البدل عطا، اور اِن وول رمضان بنٲیِن سانہِ خٲطرٕ کامل ہدایت، کامل مغفرت اور کامل نجاتُک ذٔریعہٕ، وآخر دعوانا الحمد للہ رب العالمین، اللهم صل علی سیدنا مولانا محمد وعلی آل سیدنا مولانا محمد واصحاب سیدنا مولانا محمد وبارک وسلم علیہم، یا رب صلی وسلم دائما ابدا ابدا علی حبیبک خیر الخلق کلہم، جزا اللہ عنا سیدنا مولانا محمد ما هو اہلہ، اللهم صل علی محمد النبی الامی وعلی آلہ وسلم تسلیما کثیرا کثیرا، پروردِگار سٕنٛدۍ سٲری گۄناہ کَر معاف، لۄکٕٹۍ بٔڑۍ خطا کَر معاف، سیاد بدلاو حسناتَن منٛز، اے اللہ پَنُن پوٚز محبت کَر عطا، پَنُن تعلُق کَر عطا، پَنٕنۍ پہچان کَر عطا، پَنٕنۍ معرفت کَر عطا، حضرت رسول اکرم صلی اللہ علیہ وسلم محبت کَر عطا، تِہٕنٛز عقیدت کَر عطا، اِتباعِ سُنت کَر عطا، سنت واجی زندگی کَر عطا، صحب صٲبن ہُنٛد محبت کَر عطا، اہلِ بٲتن ہُنٛد احترام کَر عطا، اولیاءِ کِرامن ہٕنٛز عظمت کَر عطا، اے اللہ اِنسٲنیتُک غم کَر عطا، اِنسٲنیتٕچ ہمدردی کَر عطا، اے اللہ ڈیرٕ واو نِش بچاو، سیرٕ واو نِش بچاو، حٲکِم وانو نِش بچاو، حکیٖم وانو نِش بچاو، اے اللہ تھانو تہٕ عدالت وانو نِش بچاو، رُسوٲیی نِش بچاو، رُسوا گژھنہٕ نِش بچاو، اے اللہ ہسپتال چہِ کھکھرٕ نِش بچاو، موٗزی مرضو نِش بچاو، اے اللہ نفسٕکۍ شِکار گژھنہٕ نِش بچاو، پروردِگار کورِ مالٮ۪ن کر دستگیٖری، کورِ مالٮ۪ن کر دستگیٖری، اے اللہ کورِ واپس اِنہٕ نِش بچاو، کورِ واپس اِنہٕ نِش بچاو، اے اللہ پرٛٮ۪تھ کٲنٛسہِ کر پنٛنہِ ڈمبیُک اولاد عطا، اولاد عطا، پرٛٮ۪تھ کٲنٛسہِ کَر اولاد عطا، اولادٕچ نعمت کَر عطا، اولادٕچ حوٲلیت کَر عطا، اے اللہ یِمَن دِتمٕتۍ چھی تِم بَناوُکھ فرما بردار، اے اللہ نیک صالح اولاد کَر عطا، نیک صالح اولاد کَر عطا، اے اللہ اولاد بَناوُکھ والدینَن نجاتُک ذٔریعہٕ، ہدایتُک ذٔریعہٕ، اے اللہ راحتُک ذٔریعہٕ، نافرمان اولادو نِش بچاو، نافرمان اولاد بَننہٕ نِش بچاو، اے اللہ یہِ مجمہٕ کَرُن قبوٗل، یَتھ مجمَس منٛز ییٚمِس یہِ حاجت تٔمِس تہِ روا، ییٚمِس یہِ مُشکِل تٔمِس کاس، اے اللہ سلامتی ایمان کَر عطا، سلامتی ایمان کَر عطا، پروردِگارا یَتھ سٲرسٕے مجمَس کَر حرمہِ پاکُک دیٖدار عطا، تورٕچ بار بار حٲضری عطا، قبوٗلیت واجی حٲضری عطا، قبوٗلیت واجی حٲضری عطا، اے اللہ تَتِکۍ دروازٕ مٔژرٲیِو، تَتِکۍ دروازٕ مٔژرٲیِو، اے اللہ کعبُک قُرب کٔرِو عطا، کعبٕچ نزدیٖکی کٔرِو عطا، پروردِگارا تَتہِ چہِ بٔنٛدشہِ کٔرِو ختم، اے اللہ سٲنِس حالَس پٮ۪ٹھ کٔرِو رحم، عالمَس منٛز کٔرِو امن امان قٲیِم، امنُک بہار ہٲیِو، ایمانُک بہار ہٲیِو، شرمو حیہُک بہار ہٲیِو، پروردِگار قرآنُک بہار ہٲیِو، اللہ وادی پٮ۪ٹھ کٔرِو خصوٗصی رحم، خصوٗصی کرم، ییٚتہِ چہِ مسجِد تھٲیِوُکھ محفوٗظ، ییٚتہِ چہِ اذانہٕ تھٲیِوُکھ محفوٗظ، ییٚتیُک تشخص تھٲیِو محفوٗظ، پروردِگارا ییٚتہِ کٮ۪ن مدٲرِسَن کٔرِو حِفاظت، ییٚتٮ۪ن خانقاہَن کٔرِو حِفاظت، ییٚتہِ مُسلمان ہِنٛدِس جانَس، مالَس، عزتَس، آبروٗوَس کٔرِو حِفاظت، اے اللہ یِم یِم دُنیا درٛایہِ تِمَن کٔرِو مغفرت، تِمَن کٔرِو مغفرت، اے اللہ اِسلامَس خدمت کَرَن والٮ۪ن ہِنٛز خدمات کٔرِو قبوٗل، مُختلِف جمٲژ چھِ مُختلِف اعتبار خدمت کَران چھِ، اللہ تِم خدمات کٔرِو قبوٗل، شروٗرو فِتنو نِش بَچٲیِو، اِختِلافو نِش بَچٲیِو، حسدٕ نِش بَچٲیِو، جادِ نِش بَچٲیِو، جٲدۍ گَرو نِش بَچٲیِو، اے اللہ یہِ بٔستی کٔرِوُن آباد، ظٲہری آبٲدی کٔرِو عطا، بٲطنی آبٲدی کٔرِو عطا، پروردِگار ڈرٛگسو نِش بَچٲیِو، گنٛدٕ رِشتو نِش بَچٲیِو، مُصیٖبتو نِش بَچٲیِو، اے اللہ وَرو تہٕ وٲرداتو نِش بَچٲیِو، اے اللہ پریشٲنی نِش بَچٲیِو، اے اللہ جانہٕ کہِ مالکہِ قہر نِش بَچٲیِو،
اے اللہ سانٮ۪ن زِراتَن کٔرِو برکت، سانٮ۪ن باغاتَن کٔرِو برکت، سٲنِس ایمانَس کٔرِو یٲری۔ اے اللہ ییٚلہِ نِیِو تیٚلہِ نیٖزیو با ایمان۔ اے اللہ یِمَن یہِ حاجت تِمَن کٔرِو روا، بٮ۪مارَن بخشِو شِفا، بے روزگارَن کٔرِو حل حال روٗزی عطا، بے برکتی نِش بَچٲیِو، بے برکتی نِش بَچٲیِو، مال ضایہِ کَرنہٕ نِش بَچٲیِو، ضایہِ گژھنہٕ نِش بَچٲیِو۔ پروردِگارا سٲنِس منٛگنَس کٔرِو اِجابت، سون منٛگُن کٔرِو قبوٗل۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین، آمین برحمتک یا ارحم الراحمین۔